مجھے دوستوں سے شکایت نہیں ہے، انہیں کچھ کہانی سناتا رہا ہوں۔ زمانے کی بے دردیوں پر جہاں میں ایک آنسو کا دریا بہاتا رہا ہوں۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ وإذ قلتم يا موسى لن نؤمن لك حتى نرى الله جهرة فأخذتكم الصاعقة وأنتم تنظرون۔ ثم بعثناكم من بعد موتكم لعلكم تشكرون۔ وظللنا عليكم الغمام وأنزلنا عليكم المن والسلوى۔ كلوا من طيبات ما رزقناكم وما ظلمونا ولكن كانوا أنفسهم يظلمون۔ إلى آخر۔ پٔتمِس درسس اندر پوٚر اَسہِ بنی اسرائیلن سۭتۍ یِم اللہ تعالیٰ سٕنٛدۍ وعدٕ ٲسۍ، یا تَمہِ پتہٕ یِم انعامات کٔرۍ اللہ تعالیٰ ہن بنی اسرائیلن، اور تَمہِ پتہٕ پٲے اللہ تعالیٰ ہن تِم انعامات یاد، تہٕ تِمو انعامو اندرٕ پٔرۍ اَسہِ پانٛژھ انعام پٔتمِس درسس اندر۔ آز چھُ انعام نمبر 6، یعنی شیٚیِم انعام یُس اللہ تعالیٰ ہن یِمن کوٚر۔ امہِ پتہٕ ییٚلہِ اتھ قومس بار بار انعام کرنہٕ پتہٕ، انعام دِنہٕ پتہٕ، یہِ کیٛاہ اوس اورٕ جواب دِوان، تہِ چھُ اللہ تعالیٰ مختلف جاین قرآن مجیدس اندر بیان کران۔ ییٚتہِ چھُ اللہ تعالیٰ اکھ خاص واقعُک تذکر کران یِہنٛدِ انعام کہِ طور، کہِ ییٚمہِ ساتہٕ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام پننِس قومس برونٛٹھ کِنۍ چھُ یہِ بیان کران کہِ بہٕ ہسا چھُس اللہ تعالیٰ سۭتۍ کلام کران اور اللہ تعالیٰ سُنٛد پیغام چھُ، یہِ حض چھُس بہٕ تۄہہِ تامَتھ واتناوان۔ یِمو ووٚن واپس، ہے، اَسہِ کیٛاہ پتہ ژٕ کتٮ۪تھ چھُکھ کلام کران، کتھ حالتس اندر چھُکھ کلام کران، کمہِ کیفیتُک کلام چھُ آسان، امہِ کھۄتہٕ چھُ بہتر ژٕ نہِ اَسہِ سۭتۍ۔ یعنی أسۍ تہِ بوزو سُہ کلام یُس اللہ تعالیٰ تۄہہِ سۭتۍ کلام چھُ کران۔ اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ، چوٗنٛکہِ پیغمبر چھُ پرٛٮ۪تھ کانٛہہ کٲم کران اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ چھُ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام 40 نفر ہٮ۪تھ کھسان کوہِ طورس پٮ۪ٹھ کلام کرنہٕ خٲطرٕ اللہ تعالیٰ سۭتۍ۔ مگر تُہۍ وٕچھِو، یہِ کوٗتاہ وۄڈٕہُل قوم اوس، کہِ ییٚمہِ ساتہٕ یِمو پننیو کنو بوٗز یہِ اللہ تعالیٰ سُنٛد کلام، موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس سۭتۍ یُس کلام کوٚر اللہ تعالیٰ ہن، یِم احکامات آیہِ یور، یہِ سورُے بوٗز یِمو۔ مگر امہِ پتہٕ ییٚلہِ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ کلام کٔرِتھ یِمن ونان، کیٛاہ تۄہہِ بوٗزوا یہِ کلام؟ یعنی تُہۍ چھِوا امہِ پتہٕ ایمان اننہٕ خٲطرٕ اتھ پٮ۪ٹھ تیار؟ یِمو کیٛاہ ووٚن واپس؟ وَإِذْ قُلْتُمْ يَا مُوسَىٰ لَن نُؤْمِنَ لَكَ۔ وَإِذْ قُلْتُمْ، بیٚیہِ ییٚلہِ تۄہہِ ووٚنوُ، یا موسیٰ، اے موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، لَن نُؤْمِنَ لَكَ، ہرگز انوے نہٕ أسۍ ایمان۔ یعنی یہِ کلام تہِ بوٗز اَسہِ، یور تہِ آے اَسہِ ژےٚ سۭتۍ، مگر أسۍ انوے نہٕ توتہِ ایمان ہرگز۔ لَن نُؤْمِنَ لَكَ، ہرگز انوے نہٕ أسۍ ایمان، حَتَّىٰ نَرَى اللَّهَ جَهْرَةً، یوٚتامَتھ نہٕ اَسہِ نَنہِ وان پننیو أچھو وٕچھون اللہ تعالیٰ۔ کلام بوٗز اَسہِ، مگر اَسہِ کیٛاہ پتہ کُس چھُ کلام کران، حقیٖقتس منٛز چھا یہِ خۄداے سُنٛدُے کلام یا موسیٰ چھا حقیٖقتس منٛز خۄدایس سۭتی کلام کران، یہِ کِتھ پٲٹھۍ مانو أسۍ؟ حَتَّىٰ نَرَى اللَّهَ جَهْرَةً، أسۍ گژھو کھُلہٕ مٲدانس اندر اللہ تعالیٰ وٕچھِنۍ پننیو أچھو سۭتۍ۔ یہِ کٕمو کوٚر دعویٰ؟ بنی اسرائیل، یعنی یِمو یہوٗدو کوٚر دعویٰ۔ فَأَخَذَتْكُمُ الصَّاعِقَةُ، فَأَخَذَتْكُمْ، پس یِم آیہِ رٹنہٕ۔ یِم رٔٹۍ اللہ تعالیٰ ہن کمہِ سۭتۍ؟ صاعقة، یعنی اکھ ترٛٹھ پیٚیہِ یِمن پٮ۪ٹھ، یُس یہِ وۄزمُل اندازس اندر، چمکیلا اندازس اندر، یِہوٚے ترٛٹھ ہسا پیٚیہِ یِمن پٮ۪ٹھ۔ وَأَنْتُمْ تَنْظُرُونَ، یِم ٲسۍ یہِ پانہٕ پننیو أچھو وٕچھان۔ یعنی تُہۍ کٔرِو یہِ نعمت اللہ تعالیٰ سٕنٛز یاد، ییٚمہِ ساتہٕ تۄہہِ اللہ تعالیٰ سُنٛد کلام بوٗزوٗ، مگر امہِ پتہٕ روٗزِو تُہۍ کتھ ضدس پٮ۪ٹھ، نہ سا أسۍ گژھو وٕچھِنۍ اللہ تعالیٰ پننیو أچھو، یوٚتامَتھ کہِ اللہ تعالیٰ ہن رٔٹۍ یِم کتھ حالتس اندر کہِ یِمن پٮ۪ٹھ آیہِ اکھ آفت اکھ، اکھ مصیبت اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ، وَأَنْتُمْ تَنْظُرُونَ، یِم ٲسۍ یہِ وٕچھان۔ ثُمَّ بَعَثْنَاكُمْ مِنْ بَعْدِ مَوْتِكُمْ۔ مفسرین چھِ اَمہِ پتہٕ لیکھان، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن ییٚلہِ یِم وُچھ، یِم موٗدۍ، یِم 40 نفر ییٚلہِ موٗدۍ اَمہِ ترٛٹہِ سۭتۍ، أمۍ دوٚپ، یا الہ العالمین، بہٕ کیٛاہ جواب دِمہٕ قومس؟ یِم دَپن، ہے، ژےٚ نفر 40 نِیَتھ یورٕ، یِم کوٚت کٔرۍتھَکھ؟ یعنی بہٕ کیٛاہ جواب دِمہٕ؟ یِم ہسا لاگن مےٚ اُلٹہٕ الزام یا باقی طعن و تشنیع۔ اللہ تعالیٰ چھُ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام زارٕ پار کران۔ اللہ تعالیٰ چھُ انعام کہِ طور، یعنی انعام کہِ طور چھُ اللہ تعالیٰ یِمن دوبارٕ زِندٕ کران۔ یعنی اللہ تعالیٰ چھُ اَمہِ پتہٕ بیٛاکھ انعام کران یِمن، ثم بعثناکم، ثم اَمہِ پتہٕ چھُ بعثناکم، یعنی أسۍ چھِ تُہۍ نَیہِ سر مبعوث کران، نَیہِ سر زُو، یہِ حظ روح ترٛاوان یِمن اندر، من بعد موتکم، کہِ تُہۍ ٲسِو موٚمٕتۍ۔ یعنی مرنہٕ پتہٕ چھُ دوبارٕ اللہ تعالیٰ یِمن زِندٕ کران۔ مقصد کیٛاہ چھُ؟ لعلکم تشکرون، تاکہِ تُہۍ بٔنِو شُکر گُزار۔ یعنی یہِ دوبارٕ زندگی میلٕنۍ، یہِ تہِ حظ کَمہِ خٲطرٕ؟ شُکر گُزٲری خٲطرٕ، تاکہِ یِمن پیٚیہِ گۄڈٕنیُک واقعہ تہِ یاد، اَسہِ ہا کٔر ظُلم، اَسہِ کٔر زیادتی، اَسہِ کٔر نہٕ فرمانبردٲری کِہیٖنۍ۔ اور اَمہِ پتہٕ یُس اللہ تعالیٰ ہن اَسہِ یہِ حظ یہِ عذاب نٲزِل کوٚر، اَمہِ پتہٕ ٹول اللہ تعالیٰ ہن یہِ عذاب اَتھ صوٗرتس اندر کہِ اَسہِ دِژٕن نٔو زندگی، لعلکم تشکرون، شاید کہِ یِم ما بنن شُکر گُزار، مگر یِمو کٔر نہٕ اَتھ پٮ۪ٹھ تہِ شُکر گُزٲری کِہیٖنۍ۔ وَظَلَّلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَىٰ۔ اللہ تعالیٰ چھُ اَمہِ پتہٕ سٔتِم انعام یاد پاوان۔ وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ، بیٚیہِ ہسا بنوو اَسہِ تُہنٛدِ خٲطرٕ سایہِ، اوٚبرُک سایہِ۔ مفسرین چھُ کران بیان، دپان بنی اسرائیل یِم زن ٲسۍ حضرت یعقوب علیٰ نبی علیہ الصلوۃ والسلام سٕنٛدۍ اولاد، بنی اسرائیلن اوس اصلی پنُن وطن ملکِ شام۔ یِم ٲسۍ شامس اندر، مگر چونکہ قومِ عمالقہ، یُس بڑٕ شدید ظٲلم قوم اوس، یہِ قومِ عمالقہ اوس جابر، ظٲلم، یِمو زبردستی اتیُک سرزمین اوس کھیوٚمُت، اور بنی اسرائیل ٲسۍ مجبوٗرن بِہِتھ کتٮ۪تھ؟ مصرس اندر۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ غرق چھُ کران فرعونس، امہِ پتہٕ چھُ اللہ تعالیٰ دوبارٕ حُکم دِوان بنی اسرائیلن، تُہۍ گٔژھِو پننِس زٔمیٖنس پٮ۪ٹھ واپس۔ مگر یِتھ پٲٹھۍ ہیٚکِو نہٕ تُہۍ شامس پٮ۪ٹھ قبضہٕ کٔرِتھ کِہیٖنۍ، امہِ برونٛٹھ کہِ تۄہہِ چھُ تتھ قومِ عمالقہ سۭتۍ لڑُن، تۄہہِ چھُ تِمن سۭتۍ جہاد کرُن، تۄہہِ چھُ مقابلہٕ کرُن، زبردستی چھُ تۄہہِ پنُن زٔمیٖن واپس رٹُن۔ موسیٰ علیٰ نبی علیہ الصلوۃ والسلامن کٔرۍ یِم تیار، یِم درٛاے۔ ییٚمہِ ساتہٕ یِم تیار گٔژھِتھ چھِ نیران مصرٕ منٛز، امہِ پتہٕ ییٚلہِ یِم مُلکِ شامس قریب وٲتۍ، یِمو وُچھ قومِ عمالقہ، یِمے 50 50، 100 100 فُٹ زیٖٹھۍ انسان، بڑٕ قداور، بڑٕ یہِ حظ یہِ طاقتور۔ یِمو دوٚپُکھ موسیٰ، فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون۔ گژھ ژٕ بیٚیہِ چون خۄداے، لٔڑِو تُہۍ، أسۍ چھِ ییٚتی انتظارس۔ اگر ژٕ زیوٗنتھ، اَسہِ چھُے سۭتۍ، اگر ژٕ اپٲری گوکھ، اَسہِ چھُے نہٕ سۭتۍ کِہیٖنۍ۔ یعنی سون طاقت چھُنہٕ اتھ قومس سۭتۍ لڑُن کِہیٖنۍ۔ موسیٰ علیٰ نبی علیہ الصلوۃ والسلام چھُ یِمن ونان، ہے، یہِ نہ حظ چھُس نہٕ بہٕ ونان کِہیٖنۍ، یہِ نہ حظ چھُنہٕ تۄہہِ دُنیاہُک کانٛہہ انسان ونان، یہِ چھُ اللہ تعالیٰ پانہٕ ونان، تۄہہِ چھُو اسنُے یوت، تۄہہِ چھُو فتح لیکھِتھ۔ تۄہہِ حظ چھُنہٕ لڑُن، لڑنٕچ نوبت تہِ یی نہٕ کِہیٖنۍ۔ البتہ یہِ چھُ آزمٲیش کہِ طور، امتحان کہِ طور، تۄہہِ چھُو امہِ خٲطرٕ مقابلہٕ کرُن۔ مگر یِمو یُتھُے قومِ عمالقہ وُچھ، یِمو دوٚپُکھ، یا أسۍ ہٮ۪کو نہٕ یِمن مقابلہٕ کٔرِتھ۔ فاذهب أنت وربك فقاتلا۔ یُس یِمو امہِ ساتن روگردٲنی کٔر، یُس یِمو امہِ ساتن بُزدِلی ہٲو، امیُک سزا کیٛاہ دیُت اللہ تعالیٰ ہن یِمن؟ یِم ترٲیِن میدانِ تیہس اندر 40 ؤرین۔ یعنی أتھۍ، یِم ٲسۍ نیران امہِ منٛز، ہٮ۪وان کوٗشِش کرٕنۍ نیرنٕچ، یِم ٲسۍ صُبحٲے پکان، شامس ٲسۍ بیٚیہِ اوٚتُے واتان۔ یِم ٲسۍ اَکہِ دۄہ نیران، یِم ٲسۍ بیٚکہِ دۄہ بیٚیہِ اوٚتُے واتان۔ یِم ٲسۍ نہٕ امہِ نٮ۪بر ہٮ۪کان نیٖرِتھ۔ یہِ اوس اللہ تعالیٰ ہن سزا کہِ طور کۭتِس ٹایمس یِمن؟ 40 ؤرین ٲسۍ یِم أتھۍ میدانِ تیہس اندر۔ مگر رۄب چھُ یِمن یاد پاوان اتھ میدانِ تیہس اندر، ییٚتہِ نہٕ کانٛہہ کُل اوس، ییٚتہِ نہٕ کانٛہہ مارکیٹ اوس، ییٚتہِ نہٕ کانٛہہ سایہِ اوس، ییٚتہِ نہٕ ترٛیش ٲس، کٕہٕنۍ چیٖز اوس یِمن۔ یِم ٲسۍ صاف چٹیل مٲدانس اندر، مگر اللہ تعالیٰ چھُ دپان، "وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ۔" اتھ مٲدانس اندر ییٚلہِ یِمن گرم گوٚو، یِمو دوٚپ، "یا الہ العالمین، گرم گوٚو۔" موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن مۄنگ اللہ تعالیٰ ہس، اللہ تعالیٰ ہن بنوو یِمن اوٚبرُک سایہِ۔ یپٲرۍ یِم پکان ٲسۍ، یِمن اوس اوٚبُر سایہِ کران۔ ییٚتٮ۪تھ یِم بیٚہوان ٲسۍ، یِمن اوس اوٚبُر سایہِ کران۔ تُہۍ وٕچھِو، قوم کیٛاہ چھُ اور اللہ تعالیٰ سٕنٛز مہربٲنی کیٛاہ چھِ پٮ۪ٹھ یِمن۔ "وَظَلَّلْنَا عَلَيْكُمُ الْغَمَامَ۔" دَپان چھُ، اَسہِ ہسا بنوو تُہنٛدِ خٲطرٕ اوٚبُر کیٛاہ؟ سایہِ۔ "وَأَنزَلْنَا عَلَيْكُمُ الْمَنَّ وَالسَّلْوَىٰ۔" بیٚیہِ ہسا کوٚر اَسہِ نٲزِل تُہنٛدِ خٲطرٕ کیٛاہ؟ من تہٕ سلویٰ۔ یعنی من سلویٰ، یہِ اوس تیار گٔژھِتھ۔ کتھ شکلہِ اندر؟ اَڑیو دوٚپ یہِ ٲس تٔہر، اَڑیو دوٚپ بیٚیہِ کیٛاہ تامَتھ، مگر یہِ اوس اللہ تعالیٰ سُنٛد غذا۔ یعنی یہِ اوس آسمٲنی تیار گٔژھِتھ وسان، اللہ تعالیٰ سُنٛد انعام اوس یِمن کتھ شکلہِ اندر اوس۔ البتہ اکثر مفسرین چھِ لیکھان، یہِ ہسا اوس یِمن تیار گٔژھِتھ واتان، یِمن اوس نہٕ تیار پٮ۪وان کرُن کِہیٖنۍ۔ اور تمِچ حقیٖقی کیفیت کیٛاہ ٲس، یہِ زانہِ ذاتِ پاکہِ حضرتی۔ البتہ غذا، دُنیہکیو غذا کھۄتہٕ آسہِ ہے یہِ اعلیٰ تہٕ ارفع، کیٛازِ یہِ چھُ سوزن وول ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ چھُ کران بیان، تُہۍ وٕچھِو، سایہِ تہِ کوٚروٕ مےٚ اوٚبرُک۔ اَمہِ پتہٕ کوٚر مےٚ تُہنٛدِ خٲطرٕ نٲزِل من تہٕ سلویٰ، یعنی من سلویٰ، تُہنٛدِ خٲطرٕ تیار گٔژھِتھ غذا برونٛٹھ کِنۍ۔ کُلُوا من طیبات، کُلُوا کھیٚیِو، من طیبات، یِمو طیبات، یعنی اَمہِ پاک رزقہٕ منٛز۔ یہِ من تہٕ سلویٰ، یہِ چھُ پاک تہٕ طیب۔ یہِ ہسا کوٚر نٲزِل ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ رۄب چھُ اَمہِ پتہٕ اجازت دِوان، کُلُوا کھیٚیِو، من طیبات، اَمہِ پاک منٛز، ما رزقناکم، یہِ کینٛژھا اَسہِ تۄہہِ عطا کوٚرمُت، یعنی یہِ رزق دِنہٕ وول کُس چھُ؟ ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ وما ظلمونا ولکن کانوا انفسہم یظلمون۔ وما ظلمونا، تِمو کوٚر نہٕ ظُلم، یعنی تِمو کوٚر نہٕ اَسہِ سۭتۍ ظُلم کینٛہہ، اللہ تعالیٰ سۭتۍ کوٚرُکھ نہٕ تِمو، بلکہِ موحدیٖنن سۭتۍ یا وقتہٕ کِس پیغمبرس سۭتۍ، بلکہِ تِمو کوٚر ظُلم کَس سۭتۍ؟ پننِس نفسس سۭتۍ۔ ولکن کانوا انفسہم یظلمون، تِم ٲسۍ پننٮ۪ن نفسن پٮ۪ٹھ ظُلم تہٕ زیادتی کران۔ یعنی یِم تہِ زیادتی یِہٕنٛز بیان آیہِ کرنہٕ، تِم ٲسۍ تِم پننِسٕے نفسس۔ یُس انسان دُنیاہس اندر ییٖژاہ زیادتی چھُ کران، سُہ چھُ پننِسٕے نفسس متعلق کران۔ کیازِ؟ جواب کس چھُ دیُن؟ جواب چھُ أمۍ سٕے دیُن اللہ تعالیٰ ہس برونٛٹھ کِنۍ، پننٮ۪ن کوتاہین، پننٮ۪ن کمزورین۔ اگر یہِ چالاک زٲنِتھ چھُ بیٚکِس دھوکہٕ دِوان، حقیٖقتس منٛز چھُ یہِ پننِس پانس دھوکہٕ دِوان۔ وَإِذْ قُلْنَا ادْخُلُوا هَٰذِهِ الْقَرْيَةَ فَكُلُوا مِنْهَا حَيْثُ شِئْتُمْ رَغَدًا وَادْخُلُوا الْبَابَ سُجَّدًا۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ بیٛاکھ حُکُم دِوان یِمن بنی اسرائیل۔ وَإِذْ قُلْنَا ادْخُلُوا، بیٚیہِ ییٚلہِ اَسہِ ووٚن یِمن دٲخل گٔژھِو، هَٰذِهِ الْقَرْيَةَ، یَتھ بستی اندر۔ اور اَمہِ بستی نِش چھُ مُراد اکثر مفسرینن نزدیٖک فلسطین۔ یعنی فلسطین کِس شہرس اندر، ییٚتہِ بیت المقدس، أتھۍ شہرس اندر یہِ حض اللہ تعالیٰ حُکُم دِوان اژنُک، وَإِذْ قُلْنَا ادْخُلُوا هَٰذِهِ الْقَرْيَةَ۔ اے بنی اسرائیلو، أژِو یتھ بستی اندر، فَكُلُوا مِنْهَا حَيْثُ شِئْتُمْ رَغَدًا۔ فَكُلُوا، پس کھیٚیِو، مِنْهَا، اتھ اندر، حَيْثُ، ییٚتہِ تُہۍ یژھِو۔ حَيْثُ شِئْتُمْ، ییٚتہِ تُہۍ یژھِو، رَغَدًا، کھُلم کھُلا۔ یعنی تۄہہِ چھُنہٕ کُنہِ قٕسمٕچ رُکاوٹ، یپٲرۍ تُہۍ یژھِو تپٲرۍ۔ وَادْخُلُوا الْبَابَ سُجَّدًا۔ مگر ییٚمہِ ساتن أژِو دروازٕ کِنۍ، تمہِ ساتن أژۍزیو نٔمِتھ، یعنی عٲجزی سان، انکسٲری سان۔ اگر چھِ اتہِ سجدہ، یعنی سُجَّدًا، یہِ گوٚو عٲجزی، انکسٲری، جُکاو سان، ندامت سان۔ اکھ تھٲیزیو ندامت امہِ وِزٮ۪ن، کیازِ اتھ شہرس اندر اژنُک اجازت کُس دِوان؟ ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ دپان أژِو اتھ شہرس اندر مگر ندامت سان، تکبر سان نہٕ کِہیٖنۍ۔ اکھ گوٚو ندامت، عٲجزی، انکسٲری، یہِ گوٚو جسمٲنی طور ہیٚکِو تُہۍ امیُک ثبوت دِتھ، مگر زبٲنۍ وقولوا حطة، زبٲنۍ ٲسۍزیو ونان حطة، معنی گوٚو ہے، أسۍ چھِ توبہٕ کران، أسۍ چھِ معٲفی منٛگان۔ حطة معنی توبہٕ کرُن، معٲفی منٛگٕنۍ، مغفرت ژھانٛڈٕنۍ۔ وقولوا حطة نغفر لكم خطاياكم، نغفر لكم، أسۍ کرو تۄہہِ مغفرت، خطاياكم، بیٚیہِ کرو تُہنٛدۍ خطا معاف۔ یعنی یہِ چھُ ونان ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ، وسنزيد المحسنين، بیٚیہِ یِم زیادٕ احسان کرن وٲلۍ، زیادٕ محسن، تِمن چھُ اَسہِ زیادَے معاوضہٕ دِوان۔ یعنی یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ، یُس یوٗت اللہ تعالیٰ ہس قریب، تیوٗت چھُ اللہ تعالیٰ تٔمِس نوازنٕچ کوٗشِش کران۔ مگر ییٚلہِ یِمن وننہٕ آو حطة، ہے، یہِ لفظ ؤنۍزیو، اور یہوٗد ٲسۍ نا بڑٕ مٲہِر اتھ منٛز، تِم ٲسۍ لفظن ہٕنٛدِس ہیر پھیر کرنس اندر یا معنی تبدیل کرنس اندر یا امیُک مفہوم تبدیل کرنس اندر، تِم ٲسۍ بڑٕ مٲہِر اتھ اندر۔ اللہ تعالیٰ ہن ووٚن یِمن، تُہۍ ہا أژۍزیو دروازٕ کِنۍ جُکِتھ، بڑٕ ندامت سان، زبٲنۍ پٮ۪ٹھ تھٲیزیو حطة۔ حطة معنی گوٚو، ہے رۄبا، اَسہِ کر مغفرت، اَسہِ گٔے پتھ کُن واریاہ جرائم، تِمن کر مغفرت۔ مگر یِمو ووٚن حطة بدلہٕ حنطة۔ یِمو ووٚن حنطة، یعنی ہا پتہٕ لگووُکھ نوٗن، حنطة۔ معنی کیٛاہ گوٚو؟ یعنی اَسہِ گوٚژھ کٕنٕک آسٕنۍ، گُنٛدُم آسُن۔ یِمو دوٚپُکھ، یعنی یِم ٲسۍ ییٚڑِ ہُنٛدُے سونٛچان تَتٮ۪تھ تہِ۔ حنطة وَنان وَنان ژاے یِم، اللہ تعالیٰ ہَس چھُنہ پَتہ یِمو کیٛاہ ووٚن۔ دپان، فبدل الذين ظلموا، پس بدلو یِمو ظٲلمو، قولا غير الذي قيل لهم، سُہ قول یُس اللہ تعالیٰ ہن ووٚنمُت اوس بدل کلامس سۭتۍ۔ یعنی معنی گوٚو، حطةٌ ووٚنُکھ نہٕ کینٛہہ، امہِ بدلہٕ ووٚنُکھ حنطةٌ یا بیٚیہِ کانٛہہ لفظ ووٚنُکھ، مگر تتھ اندر تہِ اوس مُراد یٔڈِ ہُنٛدُے، یعنی یِم ٲسۍ رِزق ژھانٛڈان ژھانٛڈان، باقٕے چیٖز ژھانٛڈان ژھانٛڈان، یِمن ٲس نہٕ پننٮ۪ن گۄناہن کُن نظرٕے۔ فبدل الذين ظلموا قولا غير الذي قيل لهم فأنزلنا على الذين ظلموا رجزا۔ دپان، ییٚمہِ ساتہٕ یہِ کلام یِمو بدلو اللہ تعالیٰ سُنٛد، فأنزلنا على الذين، پس اسہِ کوٚر نٲزِل تِمن لُکن پٮ۪ٹھ، ظلموا، یِم ظٲلِم ٲسۍ، رجزا، عذاب، من السماء، آسمان اندرٕ۔ سُہ عذاب کتھ شکلہِ اندر اوس؟ علماء تفسیر چھِ مختلف اشارٕ کران، دپان، رجزا یُس زن عذاب چھُ، امہِ نِش چھُ مُراد کہِ وبٲیی بٮ۪مٲرۍ وژھ، کہِ یِم ہسا ٲسۍ دۄہس منٛز ہسا ٲسۍ 70-70 ساس لُکھ مران أکِس دۄہس منٛز۔ یعنی یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمن عذاب۔ یا بیٛاکھ کران بیان کہِ یِمن ہسا ترٛٲے اللہ تعالیٰ ہن تِم کیٚمۍ یا تِم جانور یِم تِمن تکلیف ٲسۍ واتناوان، یہِ تہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ عذابٕے۔ یا کینٛہہ مفسرین کران بیان، دپان رجزن نِش چھُ مُراد یِمن ہسا گٔے پانہٕ ؤنۍ خانہٕ جنگی، یِم ہسا موٗدۍ پانہٕ ؤنۍ، یِم ہسا ٲسۍ دۄہس تقریباً 70-70 ساس ٲسۍ یِم دۄہس مران پانہٕ ؤنۍ لڑایہِ منٛز۔ یہِ ہسا اوس یِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بہرحال یتھ تہِ شکلہِ اندر اللہ تعالیٰ ہن ووٚن اتھ رجزا من السماء، یہِ ہسا اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ آسمان کہِ طرفہٕ یِمن عذاب، بما كانوا يفسقون، کیازِ کہِ یِم ٲسۍ فاسق، یِم ٲسۍ نافرمانین پٮ۪ٹھ نافرمٲنی کران، یِمن اوس نہٕ ییٚتہِ پٮ۪ٹھ ہوٚتامَتھ تہِ یاد روزان کِہیٖنۍ۔ مگر أتھۍ حالتس اندر یورٕ چھِ یِم نافرمٲنی کران، وۄنۍ مۄکلے یِمن ترٛیش تہٕ۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، وۄنۍ مۄکلے یِمن ترٛیش۔ تُہۍ وٕچھِو ابتداہس اندر کیٛاہ اوس یِمن؟ گۄڈٕ ٲسۍ یِم مٲدانِ تیہس اندر، یِمن اوس نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ۔ اللہ تعالیٰ ہن کیٛاہ سوٗز؟ من سلویٰ۔ اور امہِ پتہٕ اوس نہٕ یِمن سایبان تہِ کِہیٖنۍ، یتھ تل یِم بیٚہن کُنہِ جایہِ، شیہلِس بیٚہن، یہِ تہِ اوس نہٕ کِہیٖنۍ۔ اللہ تعالیٰ ہن کیٛاہ بنوو؟ اوٚبرُک سایہِ۔ مگر امہِ پتہٕ ییٚلہِ یِمن ترٛیش تہِ مۄکلے، وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، وَإِذِ اسْتَسْقَىٰ، وۄنۍ کس ونان؟ موسیٰ علیہ الصلوۃ والسلام سٕے۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، بس موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھِ ترٛیش منٛگان قوم کہِ خٲطرٕ۔ کس؟ ذاتِ پاکہِ حضرتِ۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ فَقُلْنَا اضْرِب بِعَصَاكَ الْحَجَرَ۔ فَقُلْنَا اضْرِب، اللہ تعالیٰ چھُ دپان، یا موسیٰ، یُس ژےٚ عصا چھُے دستِ مبارکس اندر، امی عصا سۭتۍ دِ ژٕ دب اتھ کنہِ، یعنی یُس مخصوٗص کٔنۍ۔ مفسرین چھِ لیکھان، مخصوٗص کنہِ کُن ووت اشارٕ، امہِ موٗجوٗب چھُ اللہ تعالیٰ یہِ لفظ معرفہ کران بیان کہِ یہِ ہسا ٲس خاص اکھ کٔنۍ اکھ، کہِ یتھ کُن اشارٕ کوٚر اللہ تعالیٰ ییٚمہِ ساتہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ فَقُلْنَا اضْرِب بِعَصَاكَ الْحَجَرَ فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا۔ بس یُتھُے موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ اتھ کنہِ دب دِوان، امہِ منٛز چھِ کٔژ چشمہٕ نیران؟ 12 چشمہٕ نیران۔ 12 کیازِ درٛاے؟ وۄنۍ کرِ کانٛہہ سوال، 13 کیازِ درٛاے نہٕ؟ یا 11 کیازِ درٛاے نہٕ؟ یا 10 کیازِ درٛاے نہٕ؟ کیازِ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلام، أمِس لقب اوس اسرائیل، أمِس ٲسۍ 12 نِچی۔ 12 نِچن ہٕنٛدۍ اولاد ٲسۍ 12 قبیٖل۔ اور اوے اوس بنی اسرائیل کٔژن قبیٖلن منٛز؟ 12 قبیٖلن منٛز۔ پرٛٮ۪تھ کُنہِ قبیٖلس اوس اکھ الگ الگ سردار، الگ الگ زیُٹھ، الگ الگ نقیٖب آسان۔ امہِ موٗجوٗب چھُ اللہ تعالیٰ کران بیان، کٔژ چشمہٕ درٛایہِ؟ 12۔ کیازِ یِمن گوٚژھ نہٕ نیاے گژھُن کِہیٖنۍ۔ پرٛٮ۪تھ کانٛہہ قبیٖل ہیٚکہِ پن پننہِ چشمہٕ منٛز، پن پننہِ ناگہٕ منٛز، پن پننہِ کۄلہِ منٛز ترٛیش چٮ۪تھ۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ فَقُلْنَا اضْرِب بِعَصَاكَ الْحَجَرَ فَانْفَجَرَتْ مِنْهُ اثْنَتَا عَشْرَةَ عَيْنًا قَدْ عَلِمَ كُلُّ أُنَاسٍ مَشْرَبَهُمْ۔ قَدْ عَلِمَ، تحقیقاً پرزنو، كُلُّ نَفْسٍ، پرٛٮ۪تھ أکۍ انسانن، یعنی پرٛٮ۪تھ أکۍ قبیٖلن، مَشْرَبَهُمْ، پننہِ چٮ۪نٕچ جاے۔ یعنی پرٛٮ۪تھ کُنہِ قبیٖلس آو وننہٕ، ژٕ کتٮ۪تھ چٮ۪کھ ترٛیش، چون قبیٖل، یہِ حظ چون یہِ ناگ یا چون یہِ چشمہٕ کُس چھُ، یہِ چھُ تٔتھۍ کُن گژھان، یہِ چھُ پنُن چشمہٕ پرزناوان۔ قَدْ عَلِمَ كُلُّ أُنَاسٍ مَشْرَبَهُمْ كُلُوا وَاشْرَبُوا مِنْ رِزْقِ اللَّهِ۔ امہِ پتہٕ چھُ اللہ تعالیٰ حُکُم دِوان، دپان، كُلُوا، کھیٚیِو، وَاشْرَبُوا، بیٚیہِ چیٚیِو۔ یعنی یِم ٲسۍ، تُہۍ وٕچھِو، بنی اسرائیل، اوے چھِ مفسرین کران بیان، یِم ٲسۍ کھٮ۪ن چٮ۪نَس منٛز ٲسۍ نہٕ یِم پَتھ روزان کِہیٖنۍ۔ اَتھ قومَس ٲس ساروِیو کھۄتہٕ بٔڑ خٲمی یُس زَن ٲس، یِم ٲسۍ ہمیشہِ آسان کَتھ سۭتۍ؟ یِم ٲسۍ ییٚڑِ سۭتی سونٛچان۔ یہِ قوم تہِ چھُ ییٚڑِ سۭتی سونٛچان، یہِ کَمہِ سۭتۍ چھُ سونٛچان؟ یَتھ قومَس چھُ فِکِر کَتھ کُن؟ ییٚڑِ کُنُے۔ اور بنی اسرائیلن تہِ کوکُن ٲس فِکِر؟ یِم ٲسۍ ژورَن ژورَن کھرَن ہُنٛد اَکُے اَکُے اِنسان کھٮ۪وان۔ اور أزکِس زمانَس اندر تہِ چھُنہٕ اَمِچ کٔمی، یہِ چھُ کالہٕ تیوٗتاہ کھٮ۪وان، فجرَس تہِ چھُ أمِس ڈاکر آسان۔ وجہ چھُ یِہوٚے کہِ أمِس چھُ سورُے مقصد کیٛاہ؟ تَوَے چھُ علماء لیکھان، دَپان، اِنسان گژھِ دُنیاہَس اندر زِندٕ روزنہٕ خٲطرٕ کھیوٚن۔ اِنسان گژھِ دُنیاہَس اندر زِندٕ روزنہٕ خٲطرٕ کھیوٚن، نہ کہِ کھٮ۪نہٕ خٲطرٕ گژھِ زِندٕ روزُن۔ بلکہِ أسۍ چھِ دُنیاہَس منٛز زِندٕ کَمہِ خٲطرٕ؟ کھٮ۪نہٕ خٲطرٕ۔ ییٚلہِ زَن آسُن کیٛاہ گوٚژھ؟ زِندٕ روزنہٕ خٲطرٕ گژھِ کھیوٚن۔ کیٛازِ؟ زِندٕ روزنہٕ خٲطرٕ چھُ کھٮ۪ن ضروٗری، نہ کہِ کھٮ۪نہٕ خٲطرٕ زِندٕ روزُن۔ اور یہِ قوم اوس کَمہِ خٲطرٕ؟ یِم ٲسۍ دَپان، اگر موسیٰ علیٰ نبی علیہ الصلوۃ والسلام یِمن یِتھ پٲٹھۍ عذاب ہایہِ پننِس دٔسۍ، یِم ٲسۍ دَپان، گۄڈٕ کھٮ۪مو چٮ۪مو، پَتہٕ مَرو، کینٛہہ چھُنہٕ پَرواے۔ یِمن دیُت اللہ تعالیٰ ہن اَوَے حُکُم، "کُلُوا واشربوا"، کھیٚیِو چیٚیِو، "من رزق اللہ"، اللہ تعالیٰ سٕنٛدِ رِزقہٕ منٛز۔ ہے، یوٗتاہ تۄہہِ کھیوٚن چھُ کھیٚیِو، یہِ تۄہہِ چیوٚن چھُ چیٚیِو، مگر "ولا تعثوا فی الارض مفسدین"، ہے، زٔمیٖنَس منٛز متہٕ کٔرۍتو فساد۔ اَکھ چھُ تُہۍ کھٮ۪وان تہٕ أمِس یہِ اللہ تعالیٰ سُنٛد رِزق، بیٚیہِ چھُو تُہۍ أمۍ سٕنٛزٕے نافرمٲنی کران۔ اَکھ چھُو تُہۍ اللہ تعالیٰ سُنٛد رِزق کھٮ۪وان، اللہ تعالیٰ سٕنٛز انعاماتن نِش، تٔمۍ سٕنٛزن نعمژن نِش فٲیدٕ تُلان، بیٚیہِ چھُو تُہۍ زٔمیٖنَس منٛز فساد کران، یعنی یہِ چھُ تُہنٛدِ خٲطرٕ بٔڑ بار تبٲہی۔ البتہ کھیٚیِو چیٚیِو کھلہِ، مگر فساد متہٕ کٔرۍتو کِہیٖنۍ۔ اور اللہ تعالیٰ سٕنٛدِس قانوٗنس اپوزِٹ کانٛہہ تہِ قانوٗن زٔمیٖنَس پٮ۪ٹھ تسلیٖم کرُن، یہِ گوٚو فساد فی الارض۔ یہِ گوٚو فساد فی الارض۔ اللہ تعالیٰ سٕنٛدِس قانوٗنی حاکمیتس مُقابلس اندر توحید ربوبیت، الوہیت، حاکمیت، کُنہِ تہِ معاملس اندر کانٛہہ چیٖز اتھ اپوزِٹ تسلیٖم کرُن، یہِ گوٚو زٔمیٖنس اندر فساد بپا کرُن۔ اور ساروِیو کھۄتہٕ بوٚڑ مُفسد چھُ سُے، اگر چھُ سُہ پتہٕ توحیٖدُک دعوت آسہِ کران۔ اوے وٕچھِو تُہۍ، مکہ کٮ۪ن مُشرِکن اوس نہٕ ذرہ برابر شریٖک توحید ربوبیتس منٛز۔ مکہٕکۍ مُشرِک ٲسۍ نہٕ، ابو جہل، ابو لہب، عتبہ، شیبہ، امیہ بن خلف، یِمو مُشرِکو منٛز اوس نہٕ کٕہٕنۍ خدایہِ شریٖک ٹھہراوان ربوبیتس منٛز۔ یِمن ٲسۍ پرٛژھان، آفتاب کٔمۍ بنوو؟ یِم ٲسۍ دپان، خدایَن۔ زوٗن کٔمۍ بنٲو؟ یِم ٲسۍ دپان، خدایَن۔ تارک کٔمۍ بنٲے؟ یہِ بنٲے خدایَن۔ زٔمیٖن کٔمۍ بنٲو؟ یہِ بنوو خدایَن۔ زٔمیٖن و آسمانس منٛز یہِ کینٛژھا، یہِ بنوو خدایَن۔ پتہٕ کیٛاہ دٔلیٖل ٲسٕکھ؟ دپان، نہ، مٔنٛزِم یٲرۍ تہِ چھُ ضروٗری۔ سُہ چھُنہٕ ڈایریکٹ بوزان، تتھ چھُ پٮ۪وان منٛزس کینٛہہ بُزرگ وُزرگ ترٛاوٕنۍ، یِم سٲنۍ کتھ چھِ کوٚت واتناوان۔ یِہوٚے اوس ابو جہل تہِ ونان، ابو لہب تہِ ونان، عتبہ تہِ ونان، شیبہ تہِ ونان، وٕنکیٚنُک کلمہٕ پرن وول تہِ چھُ یی ونان۔ یہِ چھا کینٛہہ بدل ونان؟ اوے توحید ربوبیت چھُ مُشرِک تہِ مانان، مگر توحید الوہیت، اسماء و صفاتن اندر کُن تہٕ یکتا مانُن ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ، یُس کُنہِ تہِ معاملس منٛز خدایہِ سٕنٛدِس نظامس اپوزِٹ کانٛہہ نظام مانہِ، یہِ تہِ چھُ چلُن لایق دُنیاہس اندر، یِہوٚے گوٚو فساد فی الارض۔ یِم ٲسۍ اَکہِ سایڈٕ حضرتِ موسیٰ ہس ونان، یہِ کیٛاہ سا ژٕ اللہ تعالیٰ سٕنٛدۍ احکام چھُکھ انان، اَسہِ چھُنہٕ اتھ پٮ۪ٹھ کٕہٕنۍ اعتراض۔ مگر یپٲرۍ ٲسۍ ژوٗرِ ژوٗرِ ونان، نہ، تیٚلہِ چھُنہٕ بتَے کھیوٚن۔ تِم ٲسۍ دپان، ہے، موسیٰ چھُ صحیح ونان، مگر تیٚلہِ چھُنہٕ بتَے کھیوٚن، تیٚلہِ چھُنہٕ زِندَے روزُن، تیٚلہِ چھُنہٕ زندگی گُزارٕنۍ، ہے، تیٚلہِ چھُنہٕ معاملاتٕے، تیٚلہِ چھُنہٕ کاربارے کرُن۔ یِتھ پٲٹھۍ وٕنکیٚنُک کلمہٕ گو، کلمہٕ پرن وول حق بوٗزِتھ چھُ ونان، ہے، اگر یِہوٚے مانو، تیٚلہِ کِتھ پٲٹھۍ گُزارو زندگی؟ تیٚلے چھُ سورُے ترٛاوُن۔ یِہوٚے حالت ٲس برابر کٕہٕنٛز؟ یِمن بنی اسرائیلن ہٕنٛز۔ اللہ تعالیٰ چھُ توے یِمن حُکُم دِوان، ہے، کھیٚیِو چیٚیِو کھلہِ۔ یہِ تُہۍ کھٮ۪وان چھِو، اگر اَمہِ کھۄتہٕ ژۄگنہٕ تہِ کھیٚیِو، مگر فساد مہ تُلۍتو زٔمیٖنَس منٛز کِہیٖنۍ۔ یعنی فساد کِتھ پٲٹھۍ چھِو تُہۍ؟ اللہ تعالیٰ سٕنٛز نافرمٲنی کٔرِتھ، بیٚیہِ وقتہٕ کِس پیغمبر سٕنٛز نافرمٲنی کٔرِتھ، یہِ چھِو تُہۍ فساد تُلان۔ وَإِذْ قُلْتُمْ يَا مُوسَىٰ، تُہۍ وٕچھِو، اَمہِ پتہٕ ییٚلہِ مادانی تیَس اندر منہ سلوہ چھُ وسان ہیٚرِ، اللہ تعالیٰ چھُ اوٚبرُک سایہِ تہِ کران۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس دِتِن 12 چشمہٕ، یعنی یہِ تریشہِ ہُنٛد انتظام تہِ کوٚرُن۔ مگر اَمہِ پتہٕ وٕچھِو تُہۍ یہِ قوم کیٛاہ چھُ دپان، وَإِذْ قُلْتُمْ يَا مُوسَىٰ، بیٚیہِ کٔرِو سُہ وقت یاد ییٚلہِ تۄہہِ ووٚنوُ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس، لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ، ہے، أسۍ ہٮ۪کوے نہٕ برداشت کٔرِتھ اَکوے کھٮ۪ن۔ أسۍ آیہِ تنگ یہِ من سلوہ کھیٚیہِ کھیٚیہِ۔ یعنی أسۍ ہٮ۪کوے نہٕ یہِ برداشت کٔرِتھ کِہیٖنۍ۔ تُہۍ وٕچھِو اورَے تیار گٔژھِتھ واتان ٹایمَس پٮ۪ٹھ پرٛٮ۪تھ کانٛہہ انعام۔ مگر یِم چھِ دَپان، وَإِذْ قُلْتُمْ يَا مُوسَىٰ لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ۔ أسۍ ہٮ۪کوے نہٕ أکسٕے کھٮ۪نس پٮ۪ٹھ گُزارٕ کٔرِتھ کِہیٖنۍ۔ فادع لنا ربک، تَلہٕ سا ژٕ منٛگہٕ پننِس رۄبس۔ علماء تفسیر چھِ اَتٮ۪تھ اکھ اہم نۄقطہٕ لیکھان، دپان، فادع لنا ربک، یُس زن ربک، یہِ چھُ فٲصلہٕ کران، یِم ٲسۍ نہٕ پانہٕ ایمان وٲلۍ کینٛہہ۔ اگر یِم ایمان وٲلۍ آسان، یِم دپان، تَلہٕ حظ ژٕے منٛگ سٲنِس خۄدایس۔ یِم چھِ ونان، تَلہٕ حظ ژٕ منٛگ پننِس خۄدایس۔ گوٚو، یِم ٲسۍ نہٕ أمۍ سٕنٛدِس خۄدایس مانان۔ یہِ چھُ بے ایمٲنی ہٕنٛز بٔڑ دٔلیٖل یِہٕنٛز، کہِ یِم نہ سا ٲسۍ نہٕ ایمان وٲلۍ کِہیٖنۍ، یِم ٲسۍ بے ایمان۔ اَوَے ٲسۍ یِم موسیٰ ہس ونان، تَلہٕ سا ژٕ منٛگ پننِس خۄدایس۔ یہِ چھُ علماء تفسیر لیکھان، وَإِذْ قُلْتُمْ يَا مُوسَىٰ لَن نَصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ فَادْعُ لَنَا رَبَّكَ يُخْرِجْ لَنَا مِمَّا تُنبِتُ الْأَرْضُ۔ تَلہٕ سا ژٕ منٛگ پننِس رۄبس، سُہ کڑِ ہے سانہِ خٲطرٕ تہِ کینٛژھا یہِ زٔمیٖنہٕ منٛز چھُ نیران۔ یعنی یہِ من سلویٰ کھیٚیہِ کھیٚیہِ آیہِ اَسہِ تنگ، یہِ آسمٲنی غذا کھٮ۪مو نہٕ أسۍ وۄنۍ، وۄنۍ گوٚژھ اللہ تعالیٰ سانہِ خٲطرٕ تہِ کینٛژھا کڑُن یہِ زٔمیٖنہٕ منٛز چھُ نیران۔ من بقلها وقثائها، لٲر چھا، یِم ترکارِ چھا، وفومها، پرٛٲن چھُ، وعدسها وبصلها، مسر دال چھُ، یِم نا باقی گنڈٕ چھُ، یہِ کینٛژھا زٔمیٖنہٕ منٛز چھُ نیران۔ کیٛازِ یِمن اوس ہمیشہِ أتھۍ سۭتۍ تعلق، کہِ أسۍ گژھو أتھۍ کھیتی باڑی سۭتی آسٕنۍ، کہِ یہِ کینٛژھا کھٮ۪مو أسۍ، یہِ زٔمیٖنہٕ منٛز نیرِ تی کھٮ۪مو أسۍ۔ یِمو دوٚپُکھ، ہے، دالہٕ گژھن آسٕنۍ، یِمے گنڈٕ ٲلوٕ گژھن آسٕنۍ، یِمے لٲر گژھن آسٕنۍ، یعنی یِم زٔمیٖنہٕ منٛز کھسن، أسۍ ہسا کھٮ۪مو تِمے۔ اللہ تعالیٰ ووٚنُکھ واپس، قال أتستبدلون الذي هو أدنى بالذي هو خير۔ اے نادانو، تُہۍ چھِوا اعلیٰ چیٖز ترٛٲیِتھ ادنیٰ ژھانٛڈان؟ یعنی تُہۍ چھِوا اعلیٰ چیٖز ترٛٲیِتھ ادنیٰ چیٖز ژھانٛڈان؟ اتھ چھُ علماء تفسیر لیکھان، دپان تُہۍ وٕچھِو، دراصل ٲسۍ یِم گٹیا قٕسمٕکۍ لُکھ، اور غذا تہِ چھِ یِم کیٛاہ ژھانٛڈان؟ ادنیٰ۔ امہِ تل چھُ اکھ مسلہٕ نیران، دپان روح یُس زن چھُ، روحُک تعلق چھُ یتھ جسمس سۭتۍ، چھُنہ؟ روحُک تعلق چھُ جسمس سۭتۍ۔ یہِ جسم منگہِ، تمیُک تعلق چھُ روحس سۭتۍ ڈائریکٹ۔ یعنی روح تہٕ جسم رٔلِتھ چھِ کانٛہہ منزل طے کران۔ دپان یہِ روح سٕنٛز ڈِمانڈ آسہِ، انسان سٕنٛز منزل آسہِ سُے۔ اگر روح گٹیا قٕسمُک آسہِ، جسم تہِ کرِ ڈِمانڈ کٕم چیٖز؟ گٹیا قٕسمٕکۍ۔ اگر روح اعلیٰ قٕسمُک آسہِ، با حیا آسہِ، تیٚلہِ کرِ جسم تہِ ڈِمانڈ کٕم چیٖز؟ یِم أتھۍ روحس شوٗبن۔ اوے تُہۍ وٕچھِو، یِہِنٛدۍ روح تہِ کیٛاہ آسہِ؟ یِم کیٛاہ چھِ ڈِمانڈ کران؟ یتھ اللہ تعالیٰ پانے ونہِ، ہے، تُہۍ ہا چھِو اعلیٰ ترٛٲیِتھ کیٛاہ ژھانٛڈان؟ ادنیٰ۔ دپان دراصل اوس یِہُنٛد دعوے ایمٲنی تہِ ادنیٰ، یِہُنٛد پروگرام تہِ ادنیٰ، یِہُنٛد سونٛچ تہِ ادنیٰ، یِہٕنٛز فکر تہِ ادنیٰ۔ اوے چھِ یِم کھٮ۪ن چٮ۪ن تہِ ژھانٛڈان کیٛاہ؟ ادنیٰ۔ یِم چھِ دپان، ہے، اَسہِ لگہِ نہٕ اعلیٰ، نتہٕ تھایو یِہِنٛدِ خٲطرٕ اعلیٰ اللہ تعالیٰ ہن۔ اوے چھُ اللہ تعالیٰ ونان، قال أتستبدلون الذي هو أدنى بالذي هو خير۔ ہے، تۄہہِ کیٛاہ گوٚو؟ تُہۍ چھِو اعلیٰ ترٛٲیِتھ ادناہس کُن گژھان۔ اهبطوا مصرا۔ وۄنۍ اگر تۄہہِ یی چھُ ضوٚرتھ، یِمے دالہٕ چھُ ضوٚرتھ، لٲر چھُ ضوٚرتھ، گنٛڈٕ چھُ ضوٚرتھ، یہِ حظ رُہُن چھُ ضوٚرتھ، اگر یِمے چیٖز چھُ ضوٚرتھ، ٹھیٖک چھُ، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ حُکُم، اهبطوا مصرا، ؤسِو کُنہِ شہرس اندر۔ یہِ چھُنہٕ خاص یا شامس اندر یا مصرس اندر یا فلسطینس اندر، چونکہ مصرا چھُ نکرہ، چھُنا؟ را الف دو زبر رن، یہِ چھُ نکرہ، امہِ نِش چھُ مراد کانٛہہ شہر۔ اگر معرفہ آسہِ ہے، تیٚلہِ آسہِ ہے مراد کانٛہہ خاص شہر، سُہ آسہِ ہے پتہٕ مفسرینو اشارٕ کوٚرمُت، یہِ کُس شہر، یہِ چھا مصر، یہِ چھا شام، یہِ چھا فلسطین، یہِ کُس شہر چھُ۔ مگر اتٮ۪تھ چھُ اللہ تعالیٰ یہِ لفظ کران استعمال کیٛاہ؟ نکرہ، امہِ نِش چھُ مراد اهبطوا مصرا، یعنی یہِ کٔرِو تُہۍ پانے منتخب، تُہۍ وٕچھِو پانے، تۄہہِ چھُو امِچ مہارت، کُس زٔمیٖن چھُ اتھ لایق کہِ ییٚتٮ۪تھ یِم چیٖز ہٮ۪کنو تۄہہِ میٖلِتھ۔ اهبطوا مصرا، ؤسِو کُنہِ شہرس اندر۔ فإن لكم ما سألتم، پس رٔٹِو تہِ کینٛژھا یہِ تُہۍ ژھانٛڈان چھِو، یعنی تتھ شہرس اندر لٔبِو تُہۍ تہِ ییٚمیُک تُہۍ سوال چھِو کران۔ وضربت عليهم الذلة، یِم ؤتھۍ یہِ ژھانٛڈنہٕ خٲطرٕ زٔمیٖنس اند، مگر اللہ تعالیٰ دپان، وضربت عليهم الذلة، یِمن پٮ۪ٹھ آیہِ تھوپنہٕ کیٛاہ؟ ذلت۔ یعنی یِمن آیہِ معلق کرنہٕ ذلت، والمسكنة، رسوٲیی۔ یِہنٛدِ خٲطرٕ ٲس ذلت تہٕ رسوٲیی ٲس یِہُنٛد مقدر۔ وباءوا بغضب من الله، بیٚیہِ ووت یِمن اللہ تعالیٰ سُنٛد غضب۔ یعنی یِم کتھ ییٚمہِ ساتہٕ یِمو کرِ، یِمن ہسا اوس اللہ تعالیٰ سُنٛد غضب۔ ذلك بأنهم، ذلك کیازِ؟ یعنی یہِ ذلت، یہِ مسکنت کیازِ ٲس یِہنٛدِ خٲطرٕ؟ امہِ وجہ کِنۍ، بأنهم كانوا يكفرون بآيات الله، کہِ یِم ٲسۍ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن انکار کران۔ یعنی اللہ تعالیٰ سٕنٛز نِشٲنی، اکھ گٔے یِم آیات توراتس اندر، انجیلس اندر یا آسمانی صحیفن اندر، بیاکھ گوٚو یکفرون بآیات اللہ، اللہ تعالیٰ سٕنٛز نِشٲنی کائناتس اندر آسہٕ، اللہ تعالیٰ سٕنٛز یُس تخلیق کائناتس اندر، یہِ وٕچھِتھ تہِ ہیوٚک نہٕ یِمو ایمان حٲصِل کٔرِتھ کِہیٖنۍ، اتھ پٮ۪ٹھ تہِ کوٚر نہٕ یِمو غور و فکر کِہیٖنۍ۔ كانوا يكفرون بآيات الله، کیازِ کہِ یِم ٲسۍ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن انکار کران۔ ويقتلون النبيين بغير الحق، ويقتلون النبيين، بیٚیہِ ٲسۍ یِم قتل کران، یعنی یِہٕنٛز ذلت، یِہٕنٛز رسوٲیی، یِم ٲسۍ ییٖتۍ ذلیل کہِ اکھ ٲسۍ یِم اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن انکار کران، اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن ہٕنٛدۍ منکر، اور دوٚیمہِ سایڈٕ کیٛاہ ٲسۍ یِم کران؟ یِم ٲسۍ انبیاء علیہ الصلوۃ والسلامن قتل کران۔ ويقتلون النبيين بغير الحق، ناحق ٲسۍ یِم کٕمن قتل کران؟ اتٮ۪تھ چھُ سوال گژھان پٲدٕ، ويقتلون النبيين بغير الحق۔ اگر کانٛہہ سوال کرِ، ہے، یِم ٲسۍ نبیَن ناحق قتل کران، تیٚلہِ چھا کانٛہہ صوٗرت کہِ نبی چھُ حق تہٕ قتل کرُن؟ یعنی یِم ٲسۍ ناحق کران نبیَن قتل۔ امیُک معنی گوٚو حق تہِ چھُ نبی قتل کرُن، کہِ اگر سُہ قتلُک مستحق آسہِ، نبی چھُ قتل کرُن جُرم، پیغمبر قتل کرُن چھُ جُرم۔ یِم ٲسۍ قتل کران، یُس اتہِ لفظِ بغیر حق چھُ، امہِ نِش چھُنہٕ مُراد کہِ نہ سا اگر حق چھُ تیٚلہِ ہٮ۪کون قتل کٔرِتھ، نہ۔ بغیر الحق یُس یہِ چھُ لبیان حقیقت حال، یعنی یِہٕنٛز حالت ٲس یہِ کہِ یِم ٲسۍ نہٕ انبیاہن تہِ معاف کران کِہیٖنۍ۔ نتہٕ چھُ نبی سُنٛد، پیغمبر سُنٛد قتل ہر حالتس اندر کیٛاہ؟ کفر۔ پیغمبر سُنٛد قتل کیٛاہ چھُ؟ ہاں، یہِ چھُ الگ معاملہٕ کہِ رسول ہیٚکہِ نہٕ قتل گٔژھِتھ کِہیٖنۍ، نبی ہیٚکہِ قتل گٔژھِتھ۔ اگر رسول قتل گژھِ، یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ کہِ رسول سٕنٛز رسالت یُس زن چھُ، یہِ چھُ آسان آیین قانون، اور اتھ کم علت چھُ پتہٕ محدثین مفسرین پٔتۍ بیان کران۔ مگر پیغمبر نبی یِم زن نبی کٔرۍ یِمو قتل، سٲری نبی ٲسۍ ناحق قتل یِم یِمو کٔرۍ۔ مگر اتہِ یُس بغیر حق ووٚن، امہِ نِش چھُنہٕ مراد کہِ کانٛہہ نبی چھُ حق تہٕ قتل کرُن، نہ، بلکہ سٲری نبی، سارنٕے نبیَن ہُنٛد قتل چھُ بغیر حقٕے آسان، یعنی ناحق قتل، مگر ییٚتٮ۪تھ چھُ لبیان حقیقت حال۔ ذلك بما عصوا وكانوا يعتدون۔ کیازِ؟ یہِ کیازِ ٲسۍ یِم سورُے کران؟ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن تہِ ٲسۍ انکار کران، انبیاہن تہِ ٲسۍ قتل کران، نبیَن ٲسۍ قتل کران۔ ذلك بما عصوا، کیازِ کہِ تِم ٲسۍ نافرمان۔ وما كانوا يعتدون، بیٚیہِ ٲسۍ تِم حدوٗدو نٮ۪بر درٛامٕتۍ، یعنی تِمو ٲسۍ تِم تمام حدوٗد پھٕٹرٲومٕتۍ۔ تِہنٛدِ خٲطرٕ اوس نہٕ وۄنۍ کانٛہہ ضٲبطہٕ، کانٛہہ قانوٗن۔ امہِ موٗجوٗب یہِ تِم کرہن، تِم ٲسۍ تہِ ہٮ۪کان کٔرِتھ، یِمن اوس نہٕ کانٛہہ لعنت ملامت کرن وول آسان۔ یعنی ییٖتیٛاہ جرٲیِم بیان کرنہٕ پتہٕ چھُ اللہ تعالیٰ بنی اسرائیلن ہُنٛد سُہ عقیٖد بیان کران، یُس یتھ اُمتس اندر تہِ چھُ لبنہٕ یِوان، کہِ اکھ شخص کوتاہ گۄناہ گار آسہِ، کوتاہ بے حیٲیی منٛز آسہِ، بے شرمی منٛز آسہِ، کفرس منٛز آسہِ، الحادس منٛز آسہِ، مگر لاسٹس تٔمۍ سُنٛد دعویٰ آسان، بہٕ حض چھُس اہلِ رسولو منٛز، بہٕ حض چھُس سید زادو منٛز، یا مےٚ حض اوس مول بوٚڑ بار عٲلِم، بہٕ ہٮ۪کہٕ نہٕ غلطس کُن گٔژھِتھ، یا مےٚ حض اوس مول فلٲنِس جماعتس سۭتۍ منسلک، بہٕ نہ حض ہٮ۪کہٕ نہٕ جہنمس گٔژھِتھ کِہیٖنۍ۔ یا کٲنٛسہِ شخص سُنٛد عقیٖدٕ چھُ، ہے، بہٕ سوٗد چھُسا کھٮ۪وان، شراب چھُسا کھٮ۪وان، کیٛاہ چھُس کران، مگر مےٚ حض چھُ فلٲنۍ جمٲژ ہٕنٛز مٮ۪مبرشِپ کٔرمٕژ، بہٕ ہٮ۪کہٕ نہٕ جہنمس گٔژھِتھ کِہیٖنۍ۔ یہِ آسہِ تصورس اندر، یہِ اوس یہوٗدٮ۪ن تہِ ذہنس اندر، تِم ٲسۍ دپان، ہے نسا، أسۍ ہٮ۪کو نہٕ جہنمس گٔژھِتھ، وۄنۍ اگر گژھو أسۍ، تیٚلہِ گژھو تِمنٕے 40 دۄہن، یِمن دۄہن اَسہِ تٔمِس ؤسۍ سٕنٛز پوٗجا چھِ کٔرمٕژ، یا کینٛہہ گِنے چُنے دۄہ آسن، ییٚمہِ خٲطرٕ اَسہِ اللہ تعالیٰ جہنمس ترٛایہِ، البتہ ابداً ابدا گژھو نہٕ أسۍ جہنمس کِہیٖنۍ۔ اللہ تعالیٰ چھُ تٔتھۍ جواب ونان یِمن بنی اسرائیلن، دپان، ان الذین آمنوا، نجات چھنہٕ کٲنٛسہِ ہٕنٛدِس یتھ دعواہس پٮ۪ٹھ کِہیٖنۍ کہِ بہٕ چھُس فلٲنِس سۭتۍ وابستہٕ۔ یِتھ پٲٹھۍ ییٚتہِ چھِ أڑۍ ونان، ہے، أسۍ حض چھِ دستگیٖری، أسۍ چھِ مقدمی، اَسہِ چھُ قٲدری، اَسہِ چھُ چشتی۔ دَپان، نہ حظ، اَسہِ نزدیٖک یی نہٕ نار کِہیٖنۍ۔ بلکہِ أڑۍ تاوَن زَن چھِ وَنان، دَپان، سیدِ سُنٛد یُس سیٖن چھُ، اَتھ سیٖنَس نزدیٖک تہِ یی نہٕ کِہیٖنۍ۔ پَتہٕ اگر سُہ کوتاہ شِرکَس منٛز تہِ آسہِ ڈُبِتھ، یِم دعویٰ ٲسۍ یہوٗدۍ تہِ کَران۔ تِم ٲسۍ دَپان، أسۍ گژھو نہٕ جہنمَسٕے۔ مگر اللہ تعالیٰ ہَن دیُت اَتھ جواب، دوٚپنَس، اگر بچاوَن وول چھُ کانٛہہ چیٖز جہنمہٕ نِش، سُہ چھُنہٕ لقب کِہیٖنۍ، سُہ چھُنہٕ ڈگری کِہیٖنۍ، سُہ چھُنہٕ دُنیاہُک کانٛہہ یہِ حظ وابستگی کٲنٛسہِ سۭتۍ تھاوٕنۍ کِہیٖنۍ، سُہ چھُنہٕ پوٗرٕ پیٖر مُریٖدی ہٕنٛز داستان کِہیٖنۍ، بلکہِ سُہ چیٖز کیٛاہ چھُ؟ سُہ چھُ ایٖمان۔ اگر بچایہِ جہنمہٕ نِش کانٛہہ چیٖز، سُہ کیٛاہ بچایہِ؟ سُہ بچایہِ ایٖمان۔ اگر جنتُک مستحق بنایہِ اِنسانس کانٛہہ چیٖز، سُہ چھُ ایٖمان۔ باقی یِم تہِ دعویٰ، اوے چھُ مسلمس اندر حدیث، فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، یس پنٕنۍ عمل پتھ کُن ترٛایہِ، تٔمِس ہیٚکہِ نہٕ حسب نسب جنتس واتنٲیِتھ کینٛہہ۔ یس پنٕنۍ عمل پتھ کُن ترٛایہِ، یعنی یُس نہٕ قرآن و سنتس پٮ۪ٹھ عمل کرِ کِہیٖنۍ، پتہٕ آسہِ تٔمِس دعویٰ، بہٕ چھُس فلٲنِس خاندانس سۭتۍ وابستہٕ، یہِ خاندان، یہِ حسب نسب ہیٚکہِ نہٕ أمِس جنتس واتنٲیِتھ کینٛہہ۔ اللہ تعالیٰ چھُ کران بیان، ان الذین آمنوا، بے شک یِمو لُکو ایمان اوٚن، والذین ہادوا، بیٚیہِ یِم لُکو، اَتٮ۪تھ یُس آمنوا لفظ چھُ، اَمہِ نِش چھُ مُراد یِمو لُکو ایمانُک دعویٰ کوٚر، یِمو لُکو ایمانُک دعویٰ کوٚر۔ ان الذین آمنوا والذین ہادوا، بیٚیہِ یِم لُکھ یہوٗدۍ ٲسۍ، والنصاریٰ، یا نصرٲنۍ ٲسۍ، یعنی یہوٗدۍ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ فالوور، والنصاریٰ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ، والصابئین، بیٚیہِ صابئین۔ صابئین نِش کم چھُ مُراد؟ مفسرین یا علماء کرام چھِ مختلف اشارٕ کران، مگر أکِس معنس پٮ۪ٹھ چھِ قریب قریب یہِ حظ یہِ متفق۔ تِم چھِ دپان صابئین، یِمن نہٕ مستقل پنُن کانٛہہ مذہب چھُ، تِم چھِ أڑہن رٹان یہوٗدیت منٛز، أڑہن رٹان نصرٲنیت منٛز، أڑہن رٹان مجوسیت منٛز، أڑہن رٹان بیٚیہِ کُنہِ منٛز۔ تِم چھِ ساروِیو منٛز أڑہن، یہِ تِمن خۄش گژھِ تہِ چھِ رٹان۔ تِم چھِ کم؟ والصابئین۔ یعنی کانٛہہ ایمانُک دعویٰ کریا، کانٛہہ یہوٗدۍ آسیا، کانٛہہ نصرٲنۍ آسیا، کانٛہہ صابئین آسیا۔ من آمن باللہ، یُس کانٛہہ سا یِمو منٛز ایمان انہِ کتھ پٮ۪ٹھ؟ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ، والیوم الآخر، بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ، وعمل صالحا، بیٚیہِ کرِ عملِ صالحہ، فلہم اجرہم عند ربہم، پس تٔمۍ سٕنٛدِ خٲطرٕ چھُ، یعنی تٔمۍ سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اجرِ عظیم۔ اور یہِ اجر کٕہٕنٛدِ خٲطرٕ چھُ؟ یَس منٛز ترٛےٚ چیٖز آسن، ایمان باللہ، ایمان بالآخرت تہٕ عملِ صالح۔ تُہۍ وٕچھِو ترٛیٚشوَے چیٖز کِتھ پٲٹھۍ تھٲے اللہ تعالیٰ ہن یِکوَٹہٕ، کہِ اگر اکھ انسان ایمان باللہ دعویٰ کرِ، ایمان بالآخرت آسہِ نہٕ کِہیٖنۍ، ایمان بالآخرت آسہِ نہٕ کِہیٖنۍ، أمِس وَنوا ایمان وول؟ ایمان بالآخرت آسہِ، ایمان باللہ آسہِ نہٕ کِہیٖنۍ، أمِس ہٮ۪کوا ایمان وول ؤنِتھ؟ یا اَمہِ پتہٕ عملِ صالح آسہِ نہٕ، ایمان باللہ تہِ آسہِ، ایمان بالآخرت تہِ آسہِ، مگر عملِ صالح آسہِ نہٕ اَتھ سۭتۍ کِہیٖنۍ۔ کیٛازِ؟ صحیح بخاری کتاب الایمانس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم، ایمان چھُ بڑان تہِ تہٕ ایمان چھُ گٹان تہِ۔ ییٚلہِ نہٕ عملِ صالح آسہِ، ایمانس کیٛاہ گژھِ؟ ایمان گٹہِ۔ اور یہِ ہیٚکہِ تیوٗت تہِ گٔٹِتھ کہِ یہِ ہیٚکہِ نواقض الاسلامس اندر تہِ، نواقض الایمانس اندر تہِ یِتھ یہِ شخص یُس یہِ عملِ صالح نِش دوٗر آسہِ۔ بلکہِ کتاب اللہ کہِ ذٔریعہٕ چھُ ایمان یِوان اور عملِ صالح کہِ ذٔریعہٕ چھُ ایمانس سگ لگان، ایمان آباد روزان، ایمان تر و تازٕ روزان، یہِ چھُ روزان عملِ صالح سۭتۍ۔ یعنی دعوے یوت چلہِ نہٕ کِہیٖنۍ، چاہے کانٛہہ یہوٗد چھُ، چاہے کانٛہہ نصرٲنۍ چھُ، چاہے کانٛہہ صابئین چھُ، چاہے کانٛہہ ایمانُک دعویٰ کرن وول چھُ، ہاں، نجات چھُ تٔمۍ سٕنٛدی خٲطرٕ یَس ترٛےٚ چیٖز آسن، ایمان باللہ، ایمان بالآخرت، بیٚیہِ عملِ صالح۔ فلہم اجرہم، پس تِہنٛدِ خٲطرٕ چھُ اجر عند ربہم، رۄب سٕنٛدِ طرفہٕ، ولا خوف علیہم، پس آسہِ نہٕ تِمن کٕہٕنۍ خوف۔ یُس أسۍ پران چھُ نا ہُتہِ سورہ توبس اندر، الا ان اولیاء اللہ لا خوف علیہم ولا هم، تِم چھِ یِمے، تِم چھِنہٕ ہُم جنٛدٕ مٔتۍ کِہیٖنۍ۔ یعنی یُس عام تصور چھُ، یَس نہٕ یزارے آسہِ بِچٲرِس، یَس نہٕ کٲڑۍ پلیٹے آسہِ کٲم کران، أسۍ چھِ دَپان، ہے، یہِ حظ چھُ خۄدایَس سۭتۍ رٔلِتھ، أمِس حظ چھُ ڈایریکٹ اللہ تعالیٰ سۭتۍ رٲبطہٕ۔ یہِ چھُنہٕ، بلکہِ ولی چھُ تٔمِسٕے وَنان، الذین آمنوا وکانوا یتقون، یَس ایمانِ باللہ آسہِ، بیٚیہِ آسہِ خۄدایَس کھۄژَن وول، یِہوٚے چھُ ولی اللہ۔ البتہ ہُمِس ہٮ۪کو ؤنِتھ، یہِ ہسا چھُ مرفوع القلم، أمِس چھُ اللہ تعالیٰ ہن قلم تھوٚد تُلمُت، کیٛازِ أمِس چھُنہٕ دٮ۪ماغ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ترٛٮ۪ن شخصن ہٕنٛدۍ گُناہ چھِنہٕ یِوان لیکھنہٕ کِہیٖنۍ۔ اکھ گوٚو سُہ شخص یُس مجنوٗن آسہِ، دیوان آسہِ، پاگل آسہِ، أمِس چھُنہٕ پَیی، کیٛازِ حساب و کتاب یُس زَن گۄناہ چھُ یِوان لیکھنہٕ، سُہ چھُ یِوان تٔمِس یَس دٮ۪ماغ آسہِ، أمِس چھُنہٕ دٮ۪ماغے، أمۍ سٕنٛدۍ گۄناہ یِن نہٕ لیکھنہٕ۔ دوٚیِم گوٚو، یُس نِندرِ منٛز آسہِ، یہِ چھُ نِندرِ منٛز ژوٗر کران، یہِ چھُ نِندرِ منٛز کانٛہہ غلط کٲم کران، یہِ یی نہٕ لیکھنہٕ، کیٛازِ یہِ چھُ أمۍ سٕنٛدِ یِمو اختیارو نٮ۪بر۔ اور ترٛیٚیِم، یُس نابالغ آسہِ، بچہٕ آسہِ، یوٚتامَتھ سُہ بالغ گژھِ، نابالغی ہٕنٛدۍ گۄناہ یِن نہٕ لیکھنہٕ کِہیٖنۍ۔ یہِ چھُ مرفوع القلم، مگر ولی اللہ کُس چھُ؟ الذین آمنوا وکانوا یتقون۔ ییٚتٮ۪تھ چھُ اللہ تعالیٰ کران بیان، یعنی یِمے لُکھ چھِ پتہٕ ولی۔ یَس شخصس اندر ترٛےٚ چیٖز تُہۍ وٕچھِو، ایمان باللہ، ایمان بالآخرت تہٕ عمل صالح۔ یعنی تٔمۍ سٕنٛز عمل آسہِ تٔمۍ سٕنٛدِس ایٖمانس مُطابق، تٔمۍ سٕنٛدِس تقواہس مُطابق، ولا خوف علیہم، تٔمِس آسہِ نہٕ کٕہٕنۍ خوف، ولا هم یحزنون، نہ آسن تِم غمگیٖن، نہ آسہِ تِمن خوف، نہ آسہِ غمگیٖن۔ اور پتہٕ چھُ علماء تفسیٖر کران بیان، امہِ نِش چھُ مُراد دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ یعنی دُنیا منٛز نیرن وِزِ تہِ چھِ یِمن ملک تسلی دِوان اور ٲخرتس اندر وٲتِتھ تہِ چھِ یِمن یہِ تسلی میلان کہِ تُہنٛدِ خٲطرٕ چھُنہٕ کانٛہہ خوف، نہ گٔژھِو تُہۍ غمگیٖن۔ وَإِذْ أَخَذْنَا مِيثَاقَكُمْ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ۔ امہِ پتہٕ وٕچھِو موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، وَإِذْ أَخَذْنَا مِيثَاقَكُمْ، اے بنی اسرائیلو، یاد کٔرِو تِم نعمژٕ۔ وَإِذْ أَخَذْنَا، بیٚیہِ ییٚلہِ اَسہِ روٚٹ، مِيثَاقَكُمْ، تۄہہِ نِش وعدٕ۔ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ، بیٚیہِ کوٚر تۄہہِ پٮ۪ٹھ معلق کوہِ طوٗر۔ اللہ تعالیٰ ہیٚکہِ نا کٔرِتھ؟ یعنی دُنیاہُک کانٛہہ اِنسان، یہِ چھُ عقلہِ نٮ۪بر باسان کہِ پہاڑ تُلِتھ اویزان تھاوُن، مگر اللہ تعالیٰ سٕنٛز قوت، اللہ تعالیٰ سٕنٛز طاقت، اللہ تعالیٰ ہیٚکہِ یہِ چیٖز کٔرِتھ۔ کیٛازِ اللہ تعالیٰ سٕنٛدِس دستِ قدرتس اندر یُس سٲرسٕے کائناتس بناون وول رب چھُ دپان، اے بنی اسرائیلو، سُہ وقت کٔرِو یاد، وَإِذْ أَخَذْنَا مِيثَاقَكُمْ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ۔ مفسرین چھِ کران بیان، دپان ییٚمہِ ساتن بنی اسرائیلن حکم تہٕ حکم اوس یِوان اور یِم ٲسۍ نہٕ مانان، اللہ تعالیٰ ہن کوٚر اویزان یِمن پٮ۪ٹھ کوہِ طوٗرُک پہاڑ، یِمن روٚٹُن وعدٕ أتھۍ کوہِ طوٗرُک، یہِ حظ یہِ کوہِ طوٗر معلق کٔرِتھ یِمن پٮ۪ٹھ، خُذُوا مَا آتَيْنَاكُمْ، رٔٹِو یہِ کینٛژھا أسۍ تۄہہِ دِوان چھُ، یعنی تورات، توراتٕکۍ تِم احکامات یِم تتھ اندر موجود ٲسۍ، خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ، یعنی قوت سان، اور عَضُّوا عَلَيْهَا بِالنَّوَاجِذِ، یتھ مفسرین کران بیان، یعنی دند أرمو سۭتۍ کٔرِو تھپھ یِمن۔ کہِ کُنہِ قٕسمٕچ کمی بیشی گٔژھ نہٕ اتھ تھپھ کرنس اندر یِنۍ۔ یعنی رٔٹِو یِم توراتٕکۍ، اگر نہٕ رٔٹِو، یہِ کوہِ طوٗر دِمو بہٕ تۄہہِ پٮ۪ٹھ دٔرِتھ۔ یعنی تُہۍ وٕچھِو قومس کیٛاہ آسہِ اَمہِ ساتہٕ باسان۔ اللہ تعالیٰ ہن دوٚپ، یہِ کوہِ طوٗر پیٚیہِ تۄہی پٮ۪ٹھ، تُہۍ گٔژھِو ہلاک تباہ اگر نہٕ تُہۍ رٔٹِو۔ اَمہِ ساتہٕ رٹان تیٚلہِ کر رٹان؟ دپان قوتہٕ سان، اکھ گوٚو یہِ رٔٹِو مضبوٗطی سان، بیٛاکھ دوٚپُن وَاذْكُرُوا مَا فِيهِ، بیٚیہِ کٔرِو تذکر۔ وَاذْكُرُوا مَا فِيهِ، اَمیُک تذکر کٔرِو، یہِ اتھ اندر چھُ۔ یعنی یہِ چھُنہٕ یور نِنۍ تہٕ بنٛد کٔرِتھ تھاوُن المارِ منٛز، بلکہِ یہِ چھُ پرُن، یہِ کینٛژھا اتھ اندر لیکھِتھ چھُ۔ پانہٕ ؤنۍ چھُ یہِ مذاکرٕ کرُن، یعنی اکھ أکِس بوزناوُن، یاد کرُن، اکھ أکِس امیُک مفہوٗم ونُن۔ وَاذْكُرُوا مَا فِيهِ لَعَلَّكُمْ تَتَّقُونَ، تاکہِ تُہۍ بٔنِو مُتقی تہٕ پرہیزگار، اللہ تعالیٰ ہس کھوژوٕنۍ، کہِ ییٚمہِ ساتہٕ تُہۍ یِم احکام پٔرِو، وَاذْكُرُوا مَا فِيهِ، یِم احکام یتھ اندر موجود چھِ، اگر یِم احکام تُہۍ پٔرِو، ادٕ بٔنِو تُہۍ اللہ تعالیٰ ہس کھوژن وٲلۍ۔ ییٚمہِ ساتہٕ أزیُک مُسلمان قرآنس پٮ۪ٹھ غور و فکر کرِ، قرآن پرِ، یہِ بنیا کھوژن وول؟ یہِ بنہِ کھوژن وول۔ مگر ییٚلہِ نہٕ أمِس قرآن پوٚرکھٕے زانٛہہ، ییٚلہِ نہٕ أمِس قرآن ووٚنکھٕے زانٛہہ، یہِ کیٛاہ کھوژِ اللہ تعالیٰ ہس؟ أمِس ؤنِکھ ہمیشہِ بُزرگن ہٕنٛدۍ قصہٕ تہٕ کہانی تہٕ واقعات۔ أکِس بالس اوس کھسان تہٕ بیٚیِس اوس وسان، اور أمِس تہِ آو نہٕ ذہنس اندر۔ اور گۄڈٕنیتھٕے ییٚلہِ سُہ شکل آیہِ ترٛاونہٕ أکِس نوجوانس، أکِس بُزرگس یتھ دورس اندر، تُہۍ وٕچھِو، قرآنِ مجید چھُ کران بیان، تُہۍ کٔرِو پانہٕ ؤنۍ غور و فکر اتھ پٮ۪ٹھ، تُہۍ کٔرِو تدبر اتھ پٮ۪ٹھ۔ مگر أکِس نوجوانس ییٚلہِ آز چھُ یِوان پرنہٕ، ہے، اکھ عٲلم اوس، یہِ اوس أکسٕے زنٛگہِ پٮ۪ٹھ 40 ؤرین کھڑا نماز پران، وۄنۍ دَپان، ہتا بہٕ کر واتہٕ اورٕ؟ ہتا ہُمِس تہِ چھُنہٕ اورٕ، ہتا یہِ چھُ فطرتس خلاف، یہِ کتہِ ہیٚکہِ دیٖن ٲسِتھ؟ ییٚلہِ یہِ دیٖن آسہِ ہے، تیٚلہِ آسہِ ہے یِژھ عمل کٔرمٕژ پیغمبر کریم صلی اللہ علیہ وسلم۔ بیٛاکھ چھُ دَپان، ہے، بیٛاکھ حظ روٗد 40 ؤرین کیٖرِس منٛز زنٛگہِ ہیوٚر کُن کٔرِتھ لٹکِتھ، سُہ اوس تِتھَے پٲٹھۍ نماز پران۔ ہُہ چھُ دَپان، ہے سبحان اللہ، بہٕ کتہِ واتہٕ اورٕ؟ یہِ چھُ عجیٖب عبادت، یہِ چھُ یِمو بُزرگو پنُن پان پیوٗسمُت۔ یِم چھِ سراسر ٹرٕ تہٕ ترٕتھ اسلامس مقابل۔ اکھ نوجوان، اکھ بُزرگ چھُ سونٛچان، ہے، یہِ چھُ ٲسمٕژ بدل کیٛاہ تام عبادت۔ نہ، بلکہِ اتھ مقابل اگر قرآن و سنتس پٮ۪ٹھ غور و خوض کرو کہ رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ کٔژن حدیثن کران بیان کہِ راتھ کیُتھ ٲسۍ وۄتھان رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ٲسۍ یہِ حض نمازِ تہجد لاگان، حتیٰ کہِ بہٕ اوسُس وٕچھان پایہِ مُبارکن ورم کھسان، پایہِ مُبارک شک گژھان۔ امہِ پتہٕ ٲسۍ صُبحٲے، یعنی طلوع، یہِ حض یہِ صبح، یُس زن صبح صادق، یہِ اوس قریب آسان۔ امہِ پتہٕ ٲسٕس بہٕ الفاظ بوزان، امہِ پتہٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم دعا منگان، اللهم لا نحصي ثناء عليك كما أثنيت۔ اے عرشہٕ والہِ آغا، یہِ حق اوس عبادتُک، سُہ گوٚو نہٕ ادا کینٛہہ۔ یعنی یِتھ پٲٹھۍ مےٚ عبادت کرٕنۍ پزِ ہے، تِتھ پٲٹھۍ ہیوٚکُس نہٕ بہٕ کٔرِتھ، مگر وۄنۍ کر ژٕ یِہوٚے قبوٗل۔ تُہۍ وٕچھِو، کۭژاہ ندامت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر یپٲرۍ یِم واقعات، یہِ چھِ یِم اُمتس اندر پھٔہلے کہِ بیٛاکھ چھُ وَنان، ہے نہ حض، یہِ چھُ کیٛاہ تامَتھ، ییٚلہِ زنٛگہِ ہیوٚر کُن کٔرِتھ تہٕ کیٖرِس منٛز نٮ۪ماز پٔرٕن 40 ؤرِین، وۄنۍ چھُ دَپان، یہِ کُس نٮ۪مازا ٲس؟ یہِ کُس عبادتھا ٲس؟ حتیٰ کہِ تمام پیغمبرو پٔر کھڑا روٗزِتھ نٮ۪ماز، تمام صحابو پٔر کھڑا روٗزِتھ نٮ۪ماز، مگر یہِ چھُنہٕ فِکرِ تران، یہِ زنٛگہِ ہیوٚر کُن کٔرِتھ نٮ۪ماز کُس، سُہ کُس نٮ۪مازا ٲس تہٕ تَتھ کُس سجدٕ اوس تہٕ رکوع اوس۔ پتہٕ اگر وَنو تٔمِس، سُہ چھُ دَپان، اَتھ گژھن بدل أچھ آسنہِ۔ یِمو أچھو یی نہٕ سُہ بوزنہٕ، یِمو أچھو چھُ زنٛگہِ ہیوٚر کُن باسان، مگر اصلی أچھو چھُ باسان زنٛگہٕ بۄن کُن۔ مگر اَسہِ چھُ سُے دیٖن ہیٚچھنومُت رسول اللہ صلی اللہ علیہ وسلم، یُس یِمو أچھو سۭتۍ یی بوزنہٕ۔ کیٛازِ یِم أچھ چھِ اللہ تعالیٰ ہن نعمژٕ کَرِمَژ عطا، ییٚلہِ نہٕ یِمو أچھو سۭتۍ بوزنہٕ یی، تیٚلہِ آسَن قیامتٕکۍ دۄہ تِم اعمیٰ، یِمَن نہٕ یِمو أچھو سۭتۍ حق آو بوزنہٕ کِہیٖنۍ۔ بہرحال، دیٖن چھُ تی، یہِ قرآنِ مجیٖدَس اندر بیان کوٚر اللہ تعالیٰ ہن، بیٚیہِ یہِ کینٛژھا پننہِ زندگی اندر بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تَوَے ووٚن اللہ تعالیٰ ہن، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی۔" اگر زنٛگہٕ ہیوٚر کُن کٔرِتھ نٮ۪ماز پرٕنۍ پتھ کُن بقایت آسہِ ہے، تیٚلہِ وَنہِ ہے نہٕ گۄڈَے اللہ تعالیٰ، "الیوم اکملت لکم دینکم" کِہیٖنۍ، بلکہِ دَپہِ ہے، کینٛژھا چھُ وُنہِ بقایت، بلکہِ دیٖن چھُ کمپلیٖٹ گوٚمُت حضرت رسول اکرم صلی اللہ علیہ وسلم ذاتِ اقدسس پٮ۪ٹھ۔ وَإِذْ أَخَذْنَا مِيثَاقَكُمْ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ وَاذْكُرُوا مَا فِيهِ لَعَلَّكُمْ تَتَّقُونَ۔ یعنی تُہۍ کٔرِو اَتھ پٮ۪ٹھ یُس یہِ مذاکرٕ کٔرِو پانہٕ ؤنۍ، یاد کٔرِو یہِ اَتھ اندر موجوٗد چھُ، لعلکم تتقون، تاکہِ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ ثم تولیتم من بعد ذلک، ثم تولیتم، تُہۍ وٕچھِو کوتاہ عظیٖم موقعہٕ اوس ییٚلہِ اللہ تعالیٰ ہن یِمن کوہِ طور تھوٚو قلم پٮ۪ٹھ، ہے ہلاک کرو بہٕ، بہٕ کرو تُہۍ ختم اگر نہٕ تُہۍ آز مٲنِو۔ رۄب دَپان، ثم تولیتم من بعد ذلک، اَمہِ پتہٕ تہِ کٔر یِمو روگردٲنی۔ اَمہِ پتہٕ تہِ گٔے یِم بُتھۍ پھِرۍ۔ فلولا فضل اللہ علیکم ورحمتہ، پس اگر نہٕ اللہ تعالیٰ سُنٛد فضل تہٕ رحمت آسہِ ہے، لکنتم من الخاسرین، تُہۍ ٲسِو ضروٗر تاوَن زدن اندر۔ یعنی اَمہِ پتہٕ وٕچھِو تُہۍ اللہ تعالیٰ سُنٛد فضل، یہِ تہِ چھُ اللہ تعالیٰ سُنٛد یہِ حض فضل تہٕ مہربٲنی کہِ اکھ انسان چھُ گۄنہن پٮ۪ٹھ گۄنہن کران، مگر اللہ تعالیٰ چھُ تٔمِس موقعہٕ دِوان، اللہ تعالیٰ چھُ تٔمِس ڈیٖل دِوان، اللہ تعالیٰ چھُ تٔمِس سۄدرنٕکۍ چانسز دِوان۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل تہٕ رحمت۔ نتہٕ اگر اللہ تعالیٰ یژھِ، یُتھُے انسانس گۄناہ گژھِ، اللہ تعالیٰ ہیٚکہِ تیُتھُے تٔمِس گرفت کٔرِتھ، تیُتھُے ہیٚکہِ تٔمِس رٔٹِتھ۔ مگر اللہ تعالیٰ چھُ أمِس رَز یَلہٕ ترٛاوان۔ یہِ تہِ چھُ اللہ تعالیٰ سٕنٛز کیٛاہ؟ رۄب دَپان، تُہۍ وٕچھِو کَتھ موقعس پٮ۪ٹھ کُس وعدٕ کوٚروٕ تۄہہِ مےٚ سۭتۍ۔ تورات رٔٹوٕ تۄہہِ اَتھن کٮ۪تھ۔ اَمہِ پتہٕ دوٚپوٕ، أسۍ پَرو تہٕ یہِ، یاد تہِ کَرو أسۍ، أسۍ بَنو مُتقی تہٕ۔ ثم تولیتم من بعد ذلک، اَمہِ پتہٕ تہِ کٔرٕو تۄہہِ روگردٲنی، اَمہِ پتہٕ تہِ گٔیِو تُہۍ بُتھۍ پھِر۔ فلولا فضل اللہ علیکم ورحمتہ لکنتم من الخاسرین۔ اگر نہٕ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سُنٛد فضل شامل حال آسہِ ہے، تُہۍ ٲسِو ضروٗر بہ ضروٗر سٲری کَمن منٛز؟ تاوَن زدن اندر، خاسرینن اندر۔ وَلَقَدْ عَلِمْتُمُ الَّذِينَ اعْتَدَوْا مِنْكُمْ فِي السَّبْتِ وَقُلْنَا لَهُمْ كُونُوا قِرَدَةً خَاسِئِينَ۔ وَلَقَدْ، بیٚیہِ تحقیٖقاً، عَلِمْتُمُ الَّذِينَ اعْتَدَوْا مِنْكُمْ، تۄہہِ چھُو بخوٗبی علم، بخوٗبی چھُو تُہۍ زانان کہِ تۄہہِ منٛز تِم لُکھ یِمو زیادتی کٔر سبتہِ، یعنی بٹوارِ ہٕنٛدِس دۄہس مُتعلق۔ اور بٹوارِ دۄہ اوس یِمن یہوٗدن اوس یہِ عظیٖم دۄہ یِوان ماننہٕ، بٹوار۔ اَمہِ دۄہ ٲس نہٕ یِمن گاڈٕ رٹنہِ، کیٛازِ یِم ٲسۍ دٔریاو بٹھٮ۪ن پٮ۪ٹھ بسان۔ یِمن ٲس اہم تریٖن غذا یُس اوس آسان، یہِ اوس آسان گاڈَے۔ یِم ٲسۍ ہفتہٕ کِس ہفتس گاڈٕ رٹان۔ یِتھ پٲٹھۍ مُسلمانن آو وننہٕ، اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ خاص اتھ جمعہ کِس ٹایمس، اتھ خطبہٕ کِس ٹایمس کٲم کرٕنۍ چھِ حرام۔ یعنی ییٚتہِ پٮ۪ٹھ یہِ جمعہ خطبہٕ لگہِ، اتہِ پٮ۪ٹھ نمازِ تامتھ یہِ کٲم کرٕنۍ چھِ حرام۔ مگر بنی اسرائیلن اوس سورُے دۄہ تھوٚومُت اللہ تعالیٰ ہن، بٹوارِ ہُنٛد دۄہ، یعنی یِمن آسہٕ نہٕ اَمہِ دۄہ گاڈٕ واڈٕ رٹنہِ کِہیٖنۍ، یہِ اکھ دۄہ۔ مگر اللہ تعالیٰ سٕنٛز آزمٲیش تہِ وٕچھِو تُہۍ، یِمن اوس ڈاکھ گژھان ہفتہٕ کِس ہفتس گاڈٕ ژھٲنٛڈۍ ژھٲنٛڈۍ، یِمن اوس نہٕ لگان۔ یِمن ٲس اکھ گاڈ، زٕ گاڈٕ لگان، مگر بٹوارِ دۄہ آسہٕ یِم سارے کھسان آبس پٮ۪ٹھ۔ یِمن اوس نا دِلس گژھان یِہوٚے گراے ہِش، یِم ٲسۍ دپان، "ہے، یہِ کیٛاہ دٔلیٖل؟" دراصل ٲس نا اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، امتحان۔ یِم ٲسۍ دپان، "ہے نہ۔" پتہٕ گٔے یِم پننٮ۪ن مُفتیَن نِش، پننٮ۪ن علماہن نِش۔ تِمو دوٚپُکھ، "ہے، دراصل چھُ بٹوارِ دۄہ رٹنہِ حرام۔ بٹوارِ دۄہ چھُ رٹنہِ حرام۔ امیُک انتظام کرُن چھُنہٕ حرام۔" معنی گوٚو، ییٚلہِ یِم آبس پٮ۪ٹھ آسن کھسان، تُہۍ ٲسۍزیو نٲلۍ کھنان، بٕتھِ ٲسۍزیو تھوڑا دۄب بناوان، تاکہِ یِم گاڈٕ وسن سیوٚد تتھ دۄبس منٛز، پتہٕ ٲسۍزیوکھ آتھوارِ دۄہ کھالان۔ دراصل ٲس نہٕ گاڈٕ رٹنہِ، بلکہِ ٲس بٹوارِ دۄہ کٲم کرٕنۍ منع۔ یِمن اوس آمُت وننہٕ، "ہے، بٹوارِ دۄہ کٔرۍزیو نہٕ کٲم۔" کٲم کیٛاہ ٲس یِمن آسان؟ گاڈٕ رٹنہِ۔ دراصل یِمن ٲس تتھ منٛز عبادت کرٕنۍ، اللہ تعالیٰ ہس منٛگ منٛگ کرُن، زیادٕ روزُن ذکر و اذکارس اندر۔ اور مولویو ہٲو یِمن وتھ، عٲلمو ہٲو وتھ، دوٚپُکھ، "ہے، یِتھ پٲٹھۍ آز چھُنہ، ہے، نہ حظ، سوٗدس سۭتۍ کر ژٕ، وۄنۍ یُس ژٕ سوٗد کھسی، سُہ ٲسۍ کٲنٛسہِ غریٖبس دِوان، ثوابٕچ نیت ٲسۍزٮ۪س نہٕ تھاوان۔" یہِ کٕمو کٔڑ؟ قرآنس منٛز چھا کُنہِ جایہِ؟ حدیثس منٛز چھا کُنہِ جایہِ؟ صحابین چھا کٲنٛسہِ ووٚنمُت؟ مگر یہِ چھُ پتہ مولویس، بہٕ تہِ ہا چھُس أتھۍ پھکس منٛز، وۄنۍ اگر یہِ آو مےٚ پرٛژھنہٕ، أمِس تہِ وَنہٕ بہٕ اَمی پھکہِ ہٕنٛز وَتھ۔ یُس یہِ پھکھ چھُ، یہِ تہِ پھاٹناوَن بہٕ أتھۍ منٛز، یہِ تہِ پَکناوَن بہٕ اَپٲری۔ بیٛاکھ جماعت ٲس، دوٚپُکھ، نہ حظ، اگر یہِ نجاست چھُ، یہِ گٔے نجاستسٕے لاگٕنۍ۔ نجاست گٔے لاگٕنۍ کَتھ؟ نجاست۔ ہے، اَتھ پونٛسَس گوٚو لیٹرِن بَناوٕنۍ کُنہِ جایہِ، ثوابٕچ نیت نہٕ تھاوٕنۍ۔ کم سے کم شرم کٔرِو، یہِ چھُنہٕ یِم فتوا تہٕ یہوٗدٮ۪ن ہٕنٛز بٹوارِ ہٕنٛز گاڈن ہٕنٛدِ فتوا چھُ برابر سیم، کوئی فرق نہیں ہے۔ کیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، میٲنۍ اُمت پکہِ برابر یہوٗدن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ، حذو النعل بالنعل، یِتھ پٲٹھۍ زٕ بوٗٹھ کھۄر چھِ برابر، یِتھے پٲٹھۍ پکہِ یہِ برابر کٕہٕنٛدِس نقشِ قدمس پٮ۪ٹھ؟ یہوٗدٮ۪ن تہٕ نصرانی ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ۔ یعنی کُنہِ قٕسمُک کانٛہہ فرق روزِ نہٕ کِہیٖنۍ۔ تُہۍ وٕچھِو، ہُمو کِتھ پٲٹھۍ کٔڑ وَتھ، یِمو کِتھ پٲٹھۍ کٔڑ وَتھ۔ اور پتہٕ چھُ اکھ حدیث یِوان عام پرنہٕ، یتھ غلط تاویل چھِ یِوان کرنہٕ۔ سُہ گوٚو، رسول اللہ صلی اللہ علیہ وسلم فرمو، قیامتس قریب بچہِ نہٕ کانٛہہ گرٕ، یتھ گرس منٛز نہٕ سوٗدٕچ گرد تہٕ سوٗدُک دٕہ واتہِ۔ امہِ نِش چھُ مُراد، عٲلِم چھِ دپان، کٕہٕنۍ بچہِ نہٕ، امیُک مطلب گوٚو کھیٚیِو۔ یِہوٚے معنی، یِہوٚے مفہوٗم کوٚڑ نا اَسہِ اتھ۔ مگر وٕچھِو حدیثُک معنی کیٛاہ چھُ۔ یعنی رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ دٕہ واتہِ پرٛٮ۪تھ گرس تام۔ اگر کٲنٛسہِ ہٕنٛدِس مکانس نٮ۪بر کِنۍ یی دٕہ زالنہٕ اور یہِ دٕہ ہیٚیہِ مکانس منٛز اژُن، یہِ کیٛاہ حظ کرِ گۄڈٕ؟ یہِ کرِ دٲر بنٛد۔ ییٚلہِ دٲر بنٛد کٔرِتھ تہٕ دٕہ رُکہِ نہٕ کِہیٖنۍ، یہِ ترٛایہِ پردٕ۔ ییٚلہِ پردٕ ترٛٲیِتھ تہٕ دٕہ رُکیو نہٕ کِہیٖنۍ، یہِ نیرِ ہپٲرۍ، یہِ کرِ دٕہ ژھٮ۪تہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماونُک معنی چھُ یہِ کہِ ییٚمہِ ساتن سُہ دٕہ یوٗت پھٔہلہِ کہِ کٕہٕنۍ گرٕ بچہِ نہٕ، تمہِ ساتن کٔرۍزِ کانٛہہ نہٕ کانٛہہ سُہ کوٗشش ییٚمہِ سۭتۍ سُہ دٕہ ژھٮ۪تہٕ گژھِ۔ کوئی نہ کوئی کوٗشش، یا کٔرۍزِ دٲر بنٛد، دروازٕ بنٛد، دٕہ ژھٮ۪تہٕ کرنٕچ کوٗشش، کینٛہہ نہٕ کینٛہہ کٔرۍزِ، اتھٕ ؤٹِتھ بِہزِ نہٕ کِہیٖنۍ نہٕ۔ مگر اسہِ کیٛاہ نیوٗ تتھ معنی؟ تِمو مطلب گوٚو کٕہٕنۍ بچہِ نہٕ، کھیٚیِو سٲری۔ اور یی کوٚر علماء یہوٗدو، دوٚپُکھ، بٹوارِ دۄہ چھِ گاڈٕ رٹنہِ حرام، البتہ دۄب کھنٕنۍ چھِنہٕ حرام، نالہِ بناونہِ چھِنہٕ حرام۔ ییٚلہِ یِم آبس پٮ۪ٹھ آسن کھسان، ییٚلہِ نٲلۍ بناوو، یِم وسن پانے تتھ دۄبس منٛز، پتہٕ ٲسِو کھالان کر؟ بٹوارِ دۄہ۔ یہِ حظ آتھوارِ دۄہ، کیازِ بٹوارِ دۄہ ما رچہِ اَسہِ گاڈٕ، اَسہِ روٗدۍ بٔچِتھ۔ یِمو کٔر یہِ زیادتی۔ رۄب کران بیان، "وَلَقَدْ عَلِمْتُمُ الَّذِينَ"، یِم فتوا مانن وٲلۍ ٲسۍ، رۄب دپان، تۄہہِ اوسوٕ پوٗرٕ پتہ یہِ فتوا چھُنہٕ صحیح کینٛہہ۔ "وَلَقَدْ عَلِمْتُمُ الَّذِينَ اعْتَدَوْا"، تۄہہِ اوسوٕ پوٗرٕ معلوٗم، یہِ تحقیٖقن ٲسوٕ تۄہہِ خبر کہِ یِمو چھُنہٕ صحیح ووٚنمُت، مگر تُہۍ ٲسِو تمیُک سہارٕ نِتھ پننہِ خٲطرٕ سُہ حرام حلال کران۔ "وَلَقَدْ عَلِمْتُمُ الَّذِينَ اعْتَدَوْا مِنْكُمْ فِي السَّبْتِ"، مگر ییٚمہِ ساتن فتوا دِنہٕ وٲلۍ، فتوا مانن وٲلۍ سٲری رلے، اللہ تعالیٰ دپان، مےٚ کیٛاہ ووٚن یِمن؟ "فَقُلْنَا لَهُمْ"، بس ہم نے ان کو کہہ دیا، "كُونُوا"، ہو جاؤ، "قِرَدَةً"، قِرَدَةً، بٔنِو واندر، "خَاسِئِينَ"، ذلیل، یعنی ذلیل واندر۔ اوے چھُ دُنیاہس اندر وٕنکیٚنس یِم واندر چھِنہ، دپان چھِ، یہِ حظ چھُ سُے نسل۔ یہِ چھُ اللہ تعالیٰ سٕنٛز اکھ مخلوق اکھ، یہِ چھُنہٕ سُہ نسل، بلکہِ تِمن بنے سُہ شکل۔ اللہ تعالیٰ ہن کٔرۍ تِم یِم دُنیا اندرٕ غرق، تِم کٔرۍ اللہ تعالیٰ ہن ہلاک۔ یعنی یِمو زیادتی کٔر اتھ بٹوارِ ہٕنٛدِس دۄہس اندر، اللہ تعالیٰ ہن بنٲے تِم کیٛاہ؟ تِم بنٲے واندر۔ اگر آز کانٛہہ شرعی فتوا غلط دی، یہِ تہِ چھُ واندرٕے، مگر یہِ آسہِ محشر کِس مٲدانس منٛز واندر۔ یہِ واتہِ، اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، قیامت کہِ دۄہ وۄتھن واریاہ انسان، أڑۍ وۄتھن سورٕ شکلہِ منٛز، أڑۍ وۄتھن ہوٗنۍ شکلہِ منٛز، أڑۍ وۄتھن کھر شکلہِ منٛز۔ یُس امامس برونٛٹھ رکوع سجدٕ کرِ، یہِ کتھ شکلہِ منٛز وتھِ؟ یہِ وتھِ خر شکلہِ منٛز۔ ہا، مختلف۔ گوٚو، أمِس تہِ چھُ برابر سُہ سزا، مگر دعویٰ آسنہٕ کِنۍ یتھ دُنیاہس اندر گژھِ نہٕ أمِس یہِ شکل کِہیٖنۍ، مگر ٲخرتس منٛز وتھِ یہِ کتھ شکلہِ منٛز؟ أتھۍ شکلہِ اندر۔ اوے چھُ یِمو، اللہ تعالیٰ چھُ دپان، تۄہہِ چھُو پوٗرٕ خبر تِمن لُکن ہٕنٛز، یِمو بٹوارِ ہٕنٛدِس دۄہس اندر زیادتی کٔر۔ اسہِ کوٚر تِمن حُکم، بٔنِو سا واندر۔ تِم بنے، فجعلناها نكالا لما بين يديها وما خلفها وموعظة للمتقين۔ فجعلناها، پس بنٲے أسۍ تِم، نكالا لما بين يديها، تِمن لُکن ہٕنٛدِ خٲطرٕ عبرت، یِم تمہِ ساتہٕ موجود ٲسۍ، یعنی اہلِ حق یِم تمہِ ساتہٕ ٲسۍ، تِہنٛدِ خٲطرٕ بنٲے أسۍ کیٛاہ تِم؟ عبرت۔ وما خلفها، بیٚیہِ یِم قیامتس تانۍ انہٕ وٲلۍ، تِم پرن نا قرآنِ مجیدس اندر یِہنٛدۍ حالات، تِہنٛدِ خٲطرٕ تہِ کیٛاہ بنٲے أسۍ یِم؟ وموعظة، بیٚیہِ بنٲو اَسہِ نصیحت للمتقین، کٕہٕنٛدِ خٲطرٕ؟ یعنی متقین، پرہیزگارن ہٕنٛدِ خٲطرٕ چھُ یہِ واقعہ، اتھ واقعس اندر نصیحت۔ مگر یِم زن یِہٕنٛز اتباع کرن وٲلۍ، یِمن بٹوارِ ہٕنٛدِس دۄہس متعلق تِہٕنٛز اتباع کرن وٲلۍ چھِ، تِہنٛدِ خٲطرٕ کیٛاہ چھُ یہِ اَسہِ بنوومُت؟ عبرت، نشٲنی بنٲومٕژ، تاکہ تِم رٹن امہِ اندرٕ سبق۔ اور متقین ہٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ نصیحت۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ إِنَّ اللَّهَ يَأْمُرُكُمْ أَن تَذْبَحُوا الْبَقَرَةَ۔ امہِ پتہٕ چھُ اللہ تعالیٰ بنی اسرائیل، امہِ پتہٕ چھُ اکھ یہِ حظ علماء تفسیرن درمیان چھُ اتھ پٮ۪ٹھ یہِ حظ یہِ اختلاف کہ اکھ جماعت چھُ علماء تفسیرن ہٕنٛز، تِم چھِ یہِ کران اکُے واقعہ بیان کہ بنی اسرائیلس اندر گوٚو اکھ شخص اکھ قتل، کہ تٔمِس ہسا ٲس پتہٕ یہِ حظ یہِ قٲتلہٕ سٕنٛز ٲس نہٕ پتہٕے لگان کہ اللہ تعالیٰ ہن دوٚپ اکھ گاو کٔرِو ذبح، تٔمۍ سُنٛد کانٛہہ تان کٔرِو أمِس ٹچ، یہِ گژھِ زِندٕ، یہِ کرِ بیان سورُے واقعہ۔ اور بیٛاکھ جماعت چھِ کران بیان، نسا یُس یہِ گاو ذبح کرنُک حُکم اوس، یہِ اوس الگ۔ اور یُس ہُہ واقعہ چھُ، سُہ چھُ بیٛاکھ واقعہ۔ یِم ہسا چھِ زٕ واقعہ۔ یِم سٲنۍ اساتذہ ٲسۍ، تِم تہِ ٲسۍ یی بیان کران، یِم ہسا چھِ زٕ واقعہ۔ چوٗنٛکہِ یِم اکوے واقعہ چھِ مانان، نص کہِ حوالہٕ تہِ چھُنہٕ تِہنٛز کتھ صحیح کینٛہہ۔ کیٛازِ ییٚلہِ اللہ تعالیٰ حُکم چھُ دِوان، گاو کٔرِو ذبح، اتہِ پٮ۪ٹھ ذبح کرنس تانۍ، یُس بنی اسرائیل پتہٕ سوالن پٮ۪ٹھ سوال، سوالن پٮ۪ٹھ سوال، اتھ درمیان یُس ٹایم چھُ دپان، یِم حظ چھِ گژھان 40 ؤری۔ 40 ؤرین چھِ یِم حیٖلہٕ بہانَے یوت ژھانڈان۔ دپان اگر شخص موٚمُت آسہِ ہے 40 ؤرین، ما تھاوان ڈیڈ باڈی یِتھے پٲٹھۍ؟ دپان امہِ لحاظ تہِ نسا چھُنہٕ یہِ اکُے واقعہ بنان کِہیٖنۍ۔ بہرحال، اصلی اللہ تعالیٰ ہن کمہِ وجہ کِنۍ دیُت یہِ گاو ذبح کرنُک حُکم، یہِ پرو انشاءاللہ بیٚیِس درسس اندر۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔